وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. أسۍ سٲری چھِ زانان، اَسہِ چھُ معلوٗم، أسۍ چھِ ایٖمان وٲلۍ بنٛدٕ۔ اَسہِ چھُ کلمہٕ پوٚرمُت، اَسہِ چھُ خۄدا مونمُت، اَسہِ چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم مونمُت۔ اگر مےٚ برونٛہہ کنہِ تِم حضرات آسہِ ہن، یِمو نہٕ یِم چیٖز آسہِ ہن نہٕ وٕنیُک تام کٔرمٕتۍ کینٛہہ تہِ، تیٚلہِ کرٕ ہا بہٕ بدل آیہِ کانٛہہ کتھ۔ مگر میٲنۍ مُخاطب، میٲنۍ بوزن وٲلۍ، میٲنۍ جگر گوش تہٕ میٲنۍ عزیٖز چھِ تِم، یِم زن الحمدللہ ثم الحمدللہ ایٖمان وٲلۍ چھِ۔ اَسہِ چھُ ایٖمان، ییٚمیُک تہِ چھُ احساس، اَکہِ أکِس کَتھِ تھٲیزیو غور، ییٚمیُک تہِ چھُ احساس کہِ تیُتھ ایٖمان چھُنہٕ کینٛہہ یُس زَن آسُن گوٚژھ۔ ییٚمیُک چھُ احساس، یُتھ ایٖمان گوٚژھ آسُن، تیُتھ ایٖمان چھُنہٕ کینٛہہ۔ مگر ییٚلہِ اَسہِ سارنٕے معلوٗم کہِ أسۍ ہے ایٖمان وٲلۍ بنٛدٕ چھِ، ایٖمان والٮ۪ن گرن منٛز زٲمٕتۍ چھِ، جدی امجدی چھِ أسۍ ایٖمان وٲلۍ، أسۍ کیٛازِ چھِنہٕ پننِس پانس یہِ کتھ سمجھاوان؟ أسۍ کیٛازِ چھِ یتھ دھوکھس منٛز بِہِتھ کہِ شاید چھُ میون سورُے ملجا، مأوا، ٹھِکانہٕ اور سورُے کینٛہہ آسٲیشہِ، سُہ گوٚو ییٚتھۍ دُنیاہس تانی محدوٗد؟ اَسہِ کیٛازِ چھِ یہِ کتھ سمجھمٕژ کہِ مکان گژھِ رُت آسُن، کھیوٚن گژھِ رُت آسُن، لباس پوشاک گژھِ رُت آسُن، خاندارِنۍ گژھِ رٕژ آسٕنۍ، باغات گژھن آسٕنۍ، ویل سیٹل لایف گژھِ آسٕنۍ؟ اَسہِ کیٛازِ چھُ یہِ سمجھان کہِ یہِ چھُ ٹوٹل دُنیہکِس حدوٗدس تانی اَسہِ ضروٗرت تہٕ بکار؟ اَسہِ کیٛازِ چھُنہٕ اَمہِ پتہٕ تہِ بیٚیہِ کانٛہہ چیٖز دِلس تہٕ دٮ۪ماغس منٛز یِوان؟ تُہۍ سٔمجِو میانہِ کتھِ بہٕ کیٛاہ وَنہٕ۔ تُہۍ تہٕ بہٕ، اَسہِ منٛز ہر اکھ فرد چھُ یژھان اَسہِ گوٚژھ آسُن رُت پلو، رُت پوشاک، رُت مکان، رٕژ زنان، زٔمیٖن ترکھا، جایداد تہِ۔ أسۍ گٔژھۍ آسٕنۍ پننہِ زندگی منٛز اصل پٲٹھۍ روزن وٲلۍ، أسۍ گٔژھۍ اتھ منٛز رٕتۍ پٲٹھۍ سکوٗنت کرن وٲلۍ، اَسہِ گٔژھ نہٕ کانٛہہ ٹینشنا پرابلما یِنۍ۔ یہِ چھُنہٕ کانٛہہ تہِ حرجہِ، یہِ أسۍ سونٛچان چھِ۔ مگر اَسہِ کیٛازِ چھُنہٕ یہِ اَتھ سۭتۍ سۭتۍ یہِ تہِ پٮ۪وان یاد کہِ مےٚ چھُنہٕ یَتھ دُنیاہَس منٛز ابداً ابدا روزنٕے؟ رُت پَلو ژھانٛڈان بہٕ، رُت مکانو ژھانٛڈان بہٕ، رُت چیٖزو ژھانٛڈان بہٕ، اَتھ نہ چھُنہٕ مےٚ قرآن و حدیث تہِ جٲیز حدوٗدَن منٛز روٗزِتھ منع کران۔ مگر یَتھ چیٖزَس منع کران چھُ، سُہ چھُ یہِ کران کہِ ژےٚ کیٛاہ چھُ سورُے پَنُن محور، پَنُن سورُے فورس، پَنُن سورُے دِلُک تہٕ دٮ۪ماغُک توجہ، اٹینشن اُکنُے کوٚرمُت؟ ژےٚ کیٛازِ چھُنہٕ اَمہِ ورٲے بیٛاکھ اکھ چیٖز یاد، یُس زن ژےٚ عنقریب سمکھن وول چھُے ٲخرت؟ یہِ سوال چھُ ژےٚ تہِ کرُن پننِس دِلس دٮ۪ماغس، مےٚ تہِ پننِس دِلس دٮ۪ماغس۔ اُمتٕچ کثیر تعداد چھِ دھوکھس اندر۔ تِم چھِ ونان، أسۍ چھِ ایمان وٲلۍ تہٕ سانہِ جنتٕچ سرٹیفکیٹ چھِ ایمان۔ چھِ دھوکھس منٛز۔ قرآن ییٚتھسٕے ایمانچہِ عظمت بیان کران، کانٛہہ جاے ہیٚکِو نہٕ تُہۍ میٲنِس ناقص معلوٗماتس منٛز ہٲیِتھ کہِ ٹوٹل آسہِ اللہ تعالیٰ ہن جنتُک درٛیڈِوان سجاونومُت اور ووٚنمُت ایمان کِسٕے یوت بُنیادس پٮ۪ٹھ کہِ تس سۭتۍ آسن نہٕ اعمال، ایسا نہیں ہو سکتا۔ میون ناقص معلوٗمات چھِ یِمے ونان کہِ ٹوٹل اکھ کلمہٕ پرن وول ونہِ، مےٚ پوٚر کلمہٕ، مےٚ تھوٚو شاید مِنت رۄبِ ذوالجلالس، مےٚ تھوٚو مِنت، نعوذ باللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمس، بہٕ چھُس اکہِ اُمت منٛز، یتھ اُمتس واریاہ زیادٕ فضیلت چھِ قرآنی آیاتن منٛز، واریاہ زیادٕ بشارتہٕ چھِ قرآنی آیاتن منٛز۔ کُنہِ جایہِ چھُ اللہ تعالیٰ فرمان، "كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله۔" تُہۍ چھِو بہتریٖن اُمت۔ چھُ صحابہو پٮ۪ٹھے قیامت کِس صُبحس تام تٔمِس شخصس یہِ پیغام رۄب سُنٛد، یُس زن نبی صٲبنِس ایٖمانس تل، جنڈ کِس تتھ بینرس تل اژِ، سُہ چھُ ییٚمہِ بشارتُک مصداق۔ "كنتم خير أمة" منٛز چھُ یہِ۔ صحابہ چھِ اعلیٰ پیمانس پٮ۪ٹھ۔ أسۍ بدنصیٖبٕے صحیح، أسۍ تہِ چھِ کُنہِ نتہٕ کُنہِ جایہِ تتھ بینرس تل۔ مگر چھِ أسۍ۔ تۄہہِ تہٕ مےٚ چھُنہٕ احساس، اللہ کی قسم۔ تۄہہِ تہٕ مےٚ چھُنہٕ احساس، أسۍ کٔمِس شانہٕ بٔڑِس پیغمبر سٕنٛدِ اُمتی چھِ۔ أسۍ کٔمِس شانہٕ بٔڑِس پیغمبر سٕنٛدِ فالوور چھِ، اَسہِ چھُنہٕ یہِ احساس۔ مگر اَسہِ پَزِ پَنُن احساس واریاہ زیادٕ بحال کَرُن، واریاہ زیادٕ رٕتۍ پٲٹھۍ سجاوُن، رٕتۍ پٲٹھۍ یہِ غور و خوض کَرُن اور پنٛنِس پانَس یہِ وَنُن کہِ او پانا، ژےٚ چھے نسبت محمد رسول اللہ سۭتۍ۔ أکِس جوانس اگر یاد روزِ یہِ، مےٚ چھُ تعلق حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ اگر أکِس میٲنِس ٹٲٹھِس، میٲنِس بُزرگس یہِ خیال روزِ، میون تعلق چھُ کُنہِ نتہٕ کُنہِ حدس تام محمد رسول اللہ صلی ذاتِ اطہرس سۭتۍ۔ اگر میانہِ ماجہِ، میانہِ بیٚنہِ، میانہِ کورِ اور سانٮ۪ن خاندارنٮ۪ن یہِ احساس روزِ کُنہِ تہِ جایہِ دِلس دٮ۪ماغس منٛز کہِ سون تعلق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ عزیزو، تِم سونٛچن 24 گھنٹن منٛز کم سے کم اکے لٹہِ صحیح، بہٕ کُکُن چھَس گژھان، بہٕ کُکُن چھُس گژھان، مےٚ کُکُن چھُ گژھُن۔ اگر تُہۍ واضح اندازس منٛز یژھان چھِو سمجھِنۍ اور دپان چھِو شاید بہٕ گوہر احمد ما چھُس ٹر تہٕ اپُز ونان، نہ، بہٕ یۄس تہِ کتھ چھُس ونان، بہٕ چھُس سۄ بڑٕ ذمہٕ دٲری سان ہمیشہ تہٕ ہر جایہِ ونان۔ نمبر 1۔ نمبر 2، اور اکابر امت کِس فالوور آسنس منٛز ونان کہِ بہٕ چھُس تِہُنٛد متبع، اسلافن ہُنٛد، تِہنٛزِ ضمنس منٛز ونہو وۄنۍ تۄہہِ بہٕ کتھ اکھ، سۄ بوٗزِو۔ ایمان کیٛاہ چیٖز ہے؟ تۄہہِ کیٛاہ سمجھوٕ بہٕ زن؟ واز چھِو تُہۍ پران، بوزان، بٔڑِ بٔڑِ حضرات چھِ، بہٕ چھُس اکھ درس اور اکھ سبق پرناونہِ تہٕ بوزناونہِ آمُت۔ بہٕ چھُس نہٕ واز پران زیادٕ کینٛہہ۔ واز چھِ تِمن تگان پرُن، یِمو زن پنٕنۍ پان واز کِس مٲدانس منٛز کٲمِل بنوو۔ نہ، نہ، بہٕ چھُس اکھ سبق پران تہٕ پرناوان، بوزان تہٕ بوزناوان۔ تۄہہِ کیٛاہ سمجھوٕ ایمان کیٛاہ چھُ؟ کیٛاہ ہیٚکوا ؤنِتھ ایمان کیٛاہ چھُ؟ ایمانٕچ ڈیفینیشن کٔرِو تُہۍ الفاظن منٛز۔ اکھ ہسا گوٚو ایمانِ مفصل تہٕ بیٛاکھ گوٚو ایمانِ مجمل۔ یہِ کتھ چھےٚ؟ یہِ گٔے definition, word to word meaning. أکِس چھِ ونان ایمانِ مجمل، تتھ منٛز چھُ اجمٲلی ایمان آمُت وننہٕ۔ آمنت بالله كما هو بأسمائه وصفاته وقبلت جميع إقراره، کیا؟ وقبلت جميع أحكامه، إقرار باللسان وتصديق بالقلب۔ زبان سۭتۍ اقرار، دِلہٕ سۭتۍ مانُن، تمام یِم تہِ احکام چھِ مےٚ پٮ۪ٹھ ؤتھمٕتۍ من جانب اللہ، تِمن چھُس بہٕ مانان، تِمن چھُس بہٕ زانان، اور تِمن پٮ۪ٹھ چھُس بہٕ ایمان اجمٲلی انان۔ بیٛاکھ گوٚو ایمان مفصل۔ یہِ سمجھاوو بہٕ تۄہہِ اکھ کتھ۔ آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت۔ ستن چیٖزن ہٕنٛز ایمانیات۔ مےٚ اوٚن خۄدایس پٮ۪ٹھ ایمان، ملائکن پٮ۪ٹھ ایمان، آسمٲنی کتابن پٮ۪ٹھ ایمان، رسوٗلن تمامن پٮ۪ٹھ ایمان، خٲر تہٕ شرس پٮ۪ٹھ ایمان کہِ تقدیٖر چھُ لیکھِتھ میٲنِس سلسلس منٛز رۄب سٕنٛدِ طرفہٕ۔ اور بیٚیہِ، ہاں؟ مرنہٕ پتہٕ چھُ بیٚیہِ دُبارٕ زِندٕ مےٚ گژھُن۔ تُہۍ تھٲیزیو، بور مہ گٔژھِو تُہۍ، تُہۍ بوٗزِو۔ یہِ گٔے ایٖمانٕچ تعریٖف، ویٚٹھِ آیہِ مےٚ سمجھوو تۄہہِ۔ لیکن وۄنۍ بوٗزِو تُہۍ بیٚیہِ اعتبار۔ ییٚلہِ ییٖژاہ ہن اکھ اِنسان کران چھُ، چاہے سُہ وۄنۍ پیدٲیشی اعتبار چھا مُسلمان یا اکھ مُسلمان ییٚلہِ بنان چھُ پٔزی، تٔمِس چھِ بِچارس واریاہ زیادٕ تتھ منٛز جتن پٮ۪وان، اکھ نوٚو مُسلِم بنُن، یہِ چھُ واریاہ زیادٕ کارِ دارت أکِس اِنسانس خٲطرٕ، پنُن مذہب ترٛاوُن۔ یہِ چھُنہٕ جوانو تۄہہِ احساس، یہِ چھُنہٕ تۄہہِ عزیٖزو احساس کہِ ژےٚ تہٕ مےٚ کۄس نعمت چھِ، أسۍ چھِ مُفتٕے مُسلمان۔ ایٖمانٕچ قدر چھو پرٛژھٕنۍ تہٕ تِمن پرٛژھِو یِم زن نوٚو مُسلِم بنے۔ پتہٕ پرٛژھِو کہانی، تِم ونوس ہماری کہانی ہماری زبانی۔ پتہٕ ؤنِو تُہۍ اَسہِ کیٛاہ فیس چھِ پیٚمٕتۍ مسٲیِل کرٕنۍ۔ أسۍ آیہِ کڑنہٕ، اَسہِ دِتُکھ نہٕ رِشتہٕ، اَسہِ آو اوزکہٕ چھِننہٕ، اَسہِ آیہِ نوکری چھِننہٕ، اَسہِ آیہِ جایداد چھِننہٕ، اَسہِ آے بے وطن، أسۍ آیہِ جلا وطن کرنہٕ۔ ژےٚ تہٕ مےٚ چھَنہٕ اَمِچ قدر۔ اَسہِ چھِ پراپرٹی تہِ أتھی، مول تہِ أتھی، موج تہِ أتھی، خاندارنٮ۪ن تہِ، بچہِ تہِ أتھی، سورُے کینٛہہ أتھی۔ بیٚیہِ تہِ چھِنہٕ أسۍ ایٖمانیاتٕکۍ یہِ حظ یہِ اَمِکۍ تقاضہٕ پوٗرٕ کران۔ اوسُس بہٕ عرض کران، وۄنۍ أسۍ ایٖمان ییٚمۍ اوٚنمُت چھُ، سُہ نَیہِ سَرٕ چھا اَنان، نوٚو مُسلِم چھا، یا سُہ چھا باے بٔرٕتھ مُسلمان؟ أمِس اندر چھُ دراصل اکھ یہِ نوٗر اکھ، یہِ تھٲیِو، بوٗزِو تُہۍ، کیٛاہ چھُ؟ اتھ نوٗرس چھُ تعلق محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اگر کانٛہہ گٔٹیا مُسلمان تہِ کبیرہ صغیرہ گۄناہن منٛز ملوث، کانٛہہ اعلیٰ ایٖمان وول، ادنیٰ ایٖمان وول، زٔنۍ، مُسلِم، کانٛہہ تہِ، أمِس چھُ دراصل تتھ نوٗرِ ایٖمانیس سۭتۍ تعلق، یُس زن درٛامُت چھُ محمد رسول اللہ سٕنٛز ذاتِ اطہرس۔ وۄنۍ کٔرِو تُہۍ تھوڑا بہت امیجن، وۄنۍ کٔرِو تُہۍ تصور، چون تہٕ میون تعلق چھا نبیَس سۭتۍ وۄنۍ کِہیٖنۍ؟ کِہیٖنۍ چھُنہٕ۔ چھا حظ؟ تۄہہِ نہٕ چھُو سمجھ شاید یِوان۔ شاہ پورِ کٮ۪ن، شاہ آباد کٮ۪ن۔ ایٖمان چھُ نوٗر اکھ، اصل مرکز چھُ نوٗرُک، آرجن یتھ ونان چھِ انگریزی وٲلۍ۔ مِڈ پوینٹ چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ژےٚ اوٚنُتھ ایٖمان، چاہے وۄنۍ چھُکھا زٮ۪نہٕ پان پٮ۪ٹھے یا بنیووا کانٛہہ نوٚو۔ أمۍ کوٚر تتھ پنُن پان تتھ نوٗرس سۭتۍ منسلک یُس زن درٛامُت چھُ نبی صٲبس نِش۔ بیٚیہِ کٮ۪ن الفاظن منٛز، ایٖمان چھُ نوٗرچہِ زٕژٕ، یِم زن پھچہِ منٛز چھِ، درٛامژٕ چھِ، ییٚمیُک مصدر چھُ، ییٚمیُک منبع چھُ محمد رسول اللہ۔ ییٚلہِ اکھ ایٖمان وول ایٖمان انان چھُ، ییٚلہِ اکھ ایٖمان وول ایٖمان کِس دٲیرس منٛز یِوان چھُ، چاہے سُہ زٮ۪نہٕ پان پٮ۪ٹھ مُسلمان چھا یا ایٖمان چھا انان، یہِ چھُ تتھ منبع ایٖمانس سۭتۍ، منبع نوٗرس سۭتۍ، ریز آف اسلام، ریز آف نوٗرس سۭتۍ پنُن پان منسلک کران۔ وٕچھو وۄنۍ، ادٕ ییٚلہِ اُمت گۄناہ چھِ کران، محمد رسول اسم چھُ تکلیف واتان۔ یہِ چھُ اہل سنت والجماعتُک کنفرم عقیدٕ۔ ییٚلہِ زن اُمت ییٚلہِ گۄناہ کرِ، کیازِ؟ یۄس اکھ ریلیشن ٲس، نیور کہِ اسہِ اوس بلڈ ریلیشن نبیَس سۭتۍ، اسہِ اوس مگر بلڈ ریلیشن کھۄتہٕ ہیوٚر اکھ ریلیشن، سۄ ٲس اسہِ نوٗرس سۭتۍ۔ یِم آسہٕ یِم زٕژٕ تتھ مرکزی نوٗرس سۭتۍ اٹیچ۔ ییٚلہِ یتھ نوٗرس منٛز ضعف چھُ یِوان، گوٚو یتھ چھُ مرکزی نوٗرس سۭتۍ تہِ اکھ اٹیچمنٹ۔ ییٚلہِ تتھ اٹیچمنٹ کمزوری چھِ یِوان، محمد رسول اللہ کو تکلیف ہوتی ہے۔ ادٕ فرمو بخاری شریف منٛز اکھ روایت نبی علیہ الصلوۃ والسلامو، ہے ایمان یُس چھُ، یہِ چھُ اکھ نوٗر اکھ، مگر ییٚمہِ ساتہٕ کبائر گۄناہن منٛز مبتلا گژھان اکھ مُسلمان چھُ، یوٚتھس تام تِمن کبیرہن گۄناہن سُہ منٛز چھُ آسان، ییٚلہِ کران چھُ، تیٖتِس کالس چھُنہٕ سُہ روزان مُسلمان۔ مثالن دِژ نبیو ترٛےٚ ژور، حضرات علماء چھِ ونان، میں نے خود اپنے کانوں سے اساتذہ سے سنا ہے، یِم چھِ مثالن ییٚتہِ آمٕتۍ یِم گۄناہ کرنہٕ بیان، ورنہ ہر کبیرہ گۄنہُک چھُ حکم یِہوے۔ مثال، حدیثن فرمائے، الزانی اذا زنیا، زنا کرن وول ییٚلہِ زنا کران چھُ، لا یؤمن، وہ اس وقت مسلمان نہیں رہتا۔ السارق اذا سرق، ایک چور ییٚلہِ ژوٗر کران، لا یؤمن، وہ مسلمان نہیں رہتا۔ تۄہہِ چھُو سمجھ یِوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم کٔرۍ کبیرہ گۄناہٕکۍ کینٛہہ مثال بیان۔ فرمو، دوران ایمان، یِتھ کٔنۍ بوٗزِو، اکھ ایمان وول ایمان کِس لبادس تہٕ لباسس منٛز ٲسِتھ ہیٚکہِ نہٕ کبیرہ گۄناہ کٔرِتھ کینٛہہ۔ مگر ییٚمہِ ساتہٕ یہِ کرِ، مرتکب گژھِ، سرزد أمِس گژھِ، ییٖتِس کالس یہِ کبیرہ گۄناہ روزِ کران، تتھ مٔکرِ عملہِ منٛز روزِ، فرموس نبیو، ژٕ چھُکھ نہٕ تمہِ ساتہٕ روزان مومن تہٕ مُسلمان کینٛہہ۔ پتہٕ فرمو علماء، تیٚلہِ کیٛاہ گژھان أمِس؟ فرمو محدثینو بلاے لگوکھ، فرمو یہِ ایمانُک پنہٕ پوپُر چھُ أمِس دِلس منٛز نیران نٮ۪بر تہٕ روزان چھُس اویزان، بدبختا کر فی الحال گۄناہ کُنہٕ چٲنِس سیٖنس منٛز کینٛہہ۔ کمبختا کر گۄناہ تامتھ، یہِ چھُ لٹکِتھ روزان یہِ پمپوپُر ایمانُک، نوٗرُک یہِ اکھ ٹھیلہٕ۔ ادے چھُ فرمان علماء، صلحا، یُس یہِ ایمان چھُ آسان، یہِ ایمان، مےٚ ووٚن نا ایمانس دِژ مےٚ تشبیہ، سِملرٹی کتھ سۭتۍ؟ کتھ سۭتۍ دِژمٕژ؟ اگر تُہۍ بوٗزِو کتھ ٹھیٖک پٲٹھۍ، تیٚلہِ گوٚو ٹھیٖک، تیٚلہِ یی مزٕ مےٚ تہِ۔ نتہٕ اگر تُہۍ ذہنہٕ تھٲیِو نہٕ، تیٚلہِ کتہِ یی مزٕ؟ نوٗرس سۭتۍ۔ ادے فرمو، بہٕ دِمو تۄہہِ بیٛاکھ اکھ ریفرنس۔ ییٚلہِ اکھ انسان گۄناہ روزان کران، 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 حدیثُک مضموٗن چھُ، ییٚلہِ اکھ مُسلمان گۄناہ کران، أہنٛدِس دِلس چھُ اکھ داغ لگان گۄنہُک۔ یہِ چھُو بوٗزمُت تۄہہِ ساسہِ لٹہِ۔ ٹھیٖک چھا؟ فرمو حدیثس منٛز، ییٚلہِ یہِ گۄناہ لاگان کرُن، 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 اور أمۍ کوٚر نہٕ گۄناہو نِش توبہٕ، أمِس انسانس چھُ اکھ وقت واتان، یہِ چھُ یہِ ایمان گژھان یِمن گۄناہن تل۔ کیٛاہ چھُ گژھان؟ بہٕ دِمو تۄہہِ وۄنۍ آز ونٛدٕچ مثال۔ کانٛگٕر چھنا سارنٕے گرِ؟ ییٚمہِ ساتہٕ اتھ ژھٮ۪وان یِیہِ نار، پتہٕ کیٛاہ گژھان کانٛگرِ منٛز جمع؟ بہت اچھا، سوٗر۔ سوٗرس تل کٔرِو بعض دفعہ پھیُر، اتھ چھِ نیران کینٛہہ نتہٕ کینٛہہ تٮ۪مرِ، کینٛہہ نتہٕ کینٛہہ زٕژٕ تٮ۪نٛگل۔ فرمووُکھ، یِژھے مثال چھِ تٔمِس ایمان وٲلۍ سٕنٛز، ییٚمۍ گۄناہ کٔرۍ مگر توبہٕ کوٚرُن نہٕ۔ أمِس باسیو، بہٕ چھُس افلاطوٗنا، بہٕ چھُس نہٕ یتھ مسجد شریفس منٛز یِوان کینٛہہ۔ أمِس پاے، بہٕ چھُس شاید کُس تام تیٖرا لایان۔ جوانس پاے، مےٚ چھُ شاید ییٚتہِ بِہُن، یہِ چھُ بیٚہوان درٛگڑن منٛز موبایل چلاونہِ۔ اور مُلازمن چھُنہٕ پرٛژھنُے، تِمن چھُ شاید مٔنٛزۍ، تِمن چھُ ہوٲیی دٮ۪ماغ آسان کھسان، تِم چھِ سمجھان أسۍ چھِ 60,000 انان اور ٹِنکل انان گرٕ، اَسہِ چھُ تنخواہ انان پکان، تہٕ ژےٚ کیٛاہ مولوی صٲبا پَے، ژٕ کیٛاہ گوٚکھ؟ ژےٚ چھے نہٕ پننہِ پانٕچ پَے۔ مےٚ وَن، بہٕ گوس clever man of the Shah آباد، مےٚ چھِ 70,000 تگان زینٕنۍ، ژےٚ چھی نہٕ 5,000 تہِ تگان زینٕنۍ کینٛہہ۔ وَلہٕ بہٕ ہاوَے، یہِ چھُ آسمٲنی وَڑان آسان، حلال و حرام جمع کران، پنُن پان برباد ژھٕنان کٔرِتھ۔ بظٲہِر چھُ پننٮ۪ن نظرن منٛز یہِ کلیور تہٕ عقل مند، نتہٕ چھُ آسان یہِ ورسٹ انسان، کم بخت انسان۔ بیٚیِس تہِ چھُ آسان یہِ ذہنس منٛز، مےٚ کٔر کٲما، مےٚ ژٔٹ بیرا، مےٚ ژٔٹ بیٚیہِ سٕنٛز لٔنٛڈ، ہنٛگتہٕ منٛگے، اگر اَمہِ سۭتۍ اوسُس نہٕ کانٛہہ تکلیف تہٕ ضرر۔ بیٚکِس اِنسان سٕنٛدِس کُلِس دیُتُم ٹاس، تَتھ تھووُم کھنٛڈ ترٛٲیِتھ، سُہ ہۄکھنووُم۔ یِم تہِ وۄنۍ آسان چھِ، تُہۍ چھِو زیادٕ زانان، أسۍ چھِنہٕ یِم سٲری چیٖز وَنان کینٛہہ۔ اَکھ اِنسان ماجہِ بیٚنہِ چھُ دَپان، میون سورُے منبع تہٕ مرکز چھُ میون کِچن، مےٚ گژھِ یہِ سیٹ آسُن، بانہٕ سیٹ، یہِ کپ سیٹ، یہِ حظ یہِ سسٹم، یہِ نلکہٕ، یہِ سِنک، یہِ ہُہ، اور سورُے توجہ چھُ أتھۍ دُنیاہَس لگان۔ یہِ چھُ سمجھان بہٕ چھُس افلاطون، ہُہ چھُ سمجھان بہٕ چھُس افلاطون۔ سٹوڈنٹ، سُہ چھُ سمجھان بہٕ چھُس افلاطون، أمِس چھُنہٕ اَتھ منٛز أتھی یِوان، یہِ چھُ کھسان تہِ تِلہٕ کنگے، وسان تہِ تِلہٕ کنگے، ہوٚتہِ تہِ لڑکی افیئرس، ییٚتہِ تہِ لڑکی افیئرس، ییٚتہِ تہِ تاوَن زد موبایلس سۭتۍ، ییٚتہِ انٹرنیٹس سۭتۍ، ییٚتہِ گیمن سۭتۍ، أچھ تہِ ژاے اوٗرۍ، نٮ۪ٹھ تہِ گٔے ۂلۍ، دِل تہِ گوٚو ہوٚل، دٮ۪ماغ تہِ گوٚو ہوٚل، فزیکلی گوٚو بالکل مفلوج اور مینٹلی گوٚو یہِ باورٕ۔ ادے ییٚلہِ أمِس کانٛہہ آلو زور پہم کرِ، أمِس چھُ دھڑکن گژھان تیز۔ نیٖرِو کٔرِو جوانن نِش زور پہم کتھ، پٔتۍ کِنۍ ییٖزیو مٔنٛزۍ دارِ، تِمن کٔرِو تیز پہم کتھ، تِمن رٔٹۍ نہٕ 10 مِنٹن آلریڈی پلس ریٹہِ۔ وجہ، انہوں نے برباد کیا، یۄس زن مردانہ طاقت، وہ ختم۔ بالکل میں آپ کو واضح کر کے بتا دوں، بہٕ چھُس نہٕ طاقتس منٛز تھاونٕے نہ، میں نے ابھی تک کہا، رکھا ہے۔ اس سے ہوگا کیا؟ کیازِ کہِ یِم ٹرینڈ چھِ بازرن منٛز، تۄہہِ پاے تُہُنٛد چھُ شاید گۄلاب، سُہ چھُ آسان گوٚمُت ہوٚتمُت، تٔمِس چھِ، اگر ادے آسہِ ہا پننہِ نیٚچوِ سٕنٛز اور پننہِ کورِ ہُنٛد، یہِ بوٗزِو مےٚ نِش اکھ اصوٗل، نیٖرِو، کیازِ کہِ بہٕ تہِ چھُس بچہٕ وول، پتہٕ کٔرۍزیو فِٹ، اگر پننہِ کورِ ہُنٛد یا پننہِ نیٚچوِ سُنٛد تۄہہِ وٕچھُن چھُو، یہ کیسا ہے، تو اس کے دوست کو دیکھو۔ اس کے دوست کو دیکھو۔ اگر چون دوست، چٲنِس نیٚچوِ سُنٛد یا کورِ ہُنٛد دوست چھُ ٹھیٖک، سمجھ زِ چون نیٚچوٗ تہٕ کوٗر تہِ چھِ تیٚلہِ انشاءاللہ ٹھیٖک۔ اگر تِم چھِی نہٕ ٹھیٖک کینٛہہ، تِمن چھِ کینٛہہ غلط عادات، سمجھ تیٚلہِ نہ چھِنہٕ چٲنۍ کوٗر تہِ تہٕ چون نیٚچوٗ تہِ چھُنہٕ تیٚلہِ ٹھیٖک کینٛہہ۔ اوس دَپان، اکھ اِنسان ییٚلہِ یہِ گۄناہ کران، کران، کران روزان چھُ، فرمووُکھ، حدیثُک مضموٗن چھُ کہِ یہِ چھُ یِژھٕ سُرٕ کانٛگڑِ، مےٚ دِژ مثال، اَتھ تل چھُ ایٖمان روزان، کیٛازِ کہِ یِمو گۄناہے کبیٖرہ سۭتۍ چھُنہٕ ایٖمان کُفرس تام واتان۔ اگر أکۍ اِنسانن ڈیلِبریٹلی جٲیِز سمجھُن، گۄناہ چھُ أنٛدرٕ سمجھُن، یہِ چھُ ناجٲیِز، مگر کران چھُ، اَنان رُشوت گرٕ، اَنان گرٕ، کیٛاہ چھُ وَنان اَتھ، سوٗد، اَنان گرٕ حرام، اَنان گرٕ نہ جانے کیٛاہ۔ خیر، یِم سٲری گۄناہ یِم تہِ کبیٖرہ چھُ، فرمو حدیثُک مضموٗن چھُ، یہِ ایٖمان چھُ یوٗتاہ کمزور گژھان، أمِس شخصس چھِ ایٖمٲنی کیفیات ییٖتیٛاہ کمزور گژھان، ایٖمان چھُس باقٕے روزان، مگر یہِ چھُ ایٖمان یوٗتاہ دبان کہِ وۄنۍ دَپہٕ ہا سۄ زٕژ ہیٚکیٛاہ وۄنۍ تَتھ سُرٕ بٔنِس زٮ۪ورٲیِتھ؟ دٔپِو، واریاہ مُشکِل چھُ۔ وۄنۍ چھُ نَیہِ سَرٕ تَتھ کینٛہہ نَتہٕ کینٛہہ تدارُک کَرُن، یا چھُ تَتھ کَرُن سُہ تٮ۪نٛگُل تٔتھی موٗجوٗد تھاوُن، تَتھ چھِ سُرٕ کانٛگٕر پھِرٕنۍ اور پَتہٕ چھِ تَتھ نوٚو پَہَم کینٛہہ تٮ۪نٛگلا وٮ۪نٛگلا ترٛاوُن، یا تٮ۪نٛگُل ٲسۍ تَنَس سُے موٗجوٗد، تَتھ چھِ ژٕنٮ۪ن ہُنٛد اِنتظار۔ سُرٕ بٔنِس منٛز ناو زینہِ وۄنۍ تقریٖباً کینٛہہ تہِ۔ فرمووُکھ یِتھَے کٔنۍ، ییٖتِس کالَس نہٕ گۄناہ کَڑِ اَمہِ دِل دٮ۪ماغَس منٛز نٮ۪بَر کینٛہہ، أہُنٛد ایٖمان یُس زَن چھُ، یہِ ہیٚکہِ نہٕ سۄ لایٹ کٔرِتھ وۄنۍ أمِس اندر پاس کینٛہہ، ایٖمانٕچ پاس کٔرِتھ أمِس لایٹ کینٛہہ، کہِ یہِ بچہِ ہا پگاہ کبیٖرہ گۄناہَن نِش، یہِ بچہِ ہا پگاہ غٲبت نِش، یہِ بچہِ ہا پگاہ أہٕنٛز أچھ بچہِ ہا، أہٕنٛز کَن بچہِ ہا، أہٕنٛز نَرِ بچہِ ہا، أہُنٛد دٮ۪ماغ بچہِ ہا، یہ نہیں بچ پائے گا۔ کیٛازِ أمۍ چھُنہٕ سۄ پانَے سۄ گریوِٹی فیل کٔرمٕژ۔ أمۍ چھُ پنُن سُہ کیچ پاور ختم کوٚرمُت۔ أمۍ چھُ سُہ پنُن اکھ پاور ختم کوٚرمُت۔ ایسے ایمان بہت مشکل ہے۔ ہاں، وۄنۍ چھُس اکوے چیٖز، نبی فرمووُس کہِ توبہٕ کر، اور توبہٕ سۭتۍ چھِ ژےٚ سورُے بیٚیہِ وۄنۍ رِنیو گژھان۔ ادے دِژے مےٚ مثال ایٖمانٕچ عزیٖزو، یُس تۄہہِ ایٖمان چھُ، یہِ ہا چھُ اکھ نوٗر اکھ۔ اتھ نوٗرس نہ حض کتہِ ہا چھُ سُہ نوٗر؟ سُہ ہا چھُ درٛامُت بدنِ مُبارک محمد رسول اللہ۔ اور قرآن چھُ اتھ پٮ۪ٹھ گواہ۔ قرآن استعمال کر رہا ہے بہت جگہ پر کہ محمد رسول اللہ کے ساتھ ہم نے نور نازل کیا، قرآن نازل کیا۔ قرآنس کس سۭتۍ چھُ تعلق؟ محمد رسول اللہ سۭتۍ۔ اَسہِ کٔمِس سۭتۍ چھُ وۄنۍ تعلق؟ بس یُتُے چھُ سمجھاوُن۔ کٔمِس سۭتۍ؟ اے شاہ امیر کبیر امین سٕنٛدِ اندازِ تٔمِس تہِ چھُ پنُن تعلق محمد رسول اللہ سۭتۍ۔ تِم چھِ بُزرگ ہستی، تِم چھِ واریاہ تھٔدۍ یِم اکابر بُزرگ اولیاء۔ مگر تُہۍ وٕچھِو سٲنۍ اٹیچمنٹ تہِ چھا کُنہِ نتہٕ کُنہِ حدس تام کٔمِس سۭتۍ وۄنۍ؟ وۄنۍ کوٗتاہ چھُ حساس پکُن، بیٚیہِ چھا أسۍ گژھان کبیٖرہن تہٕ صغیٖرہن گۄناہن منٛز مُبتلا؟ صغیٖرہ اوس تیٚلہِ تہِ کُنہِ حدس تام چلن وول، مگر أسۍ چھا گژھان تیٚلہِ کبیٖرہ گۄناہن منٛز مُبتلا؟ اور بیٚیہِ چھا سمجھان، باضٲبطہٕ چھِ لُکھ ونان، یِمن مولوین گژھِ نہٕ زیادٕ مسلہٕ کینٛہہ۔ پرٛژھ أمِس، کیٛازِ ہو؟ اَسہِ چھُنہٕ نیران حق نوٚن، پتہٕ چھُے کھیوٚن حقٕے یوت۔ لوٚگُکھ تاونس۔ خود سنا ہے ملازموں کو کہتے ہوئے، یِم زن یِمن مولوین گژھِ زیادٕ مسلہٕ پرٛژھٕنۍ کینٛہہ۔ اَسہِ چھُ حق ننان، اَسہِ چھُ رٕژر ننان، اَسہِ چھُ تران رُت فِکرِ۔ اگر اَسہِ تہِ نوٚن اوس، اَسہِ ہو موٗدۍ، اَسہِ ہو تیٚلہِ حقٕے یوت کھیوٚن۔ اگر بہٕ سمجھٕ نا، وۄنۍ ما گژھِ گوٚب ییٚتھس کتھ۔ ییٚمہِ ساتہٕ یہِ مُسلمان یہِ کتھ چھُنہ ونان، میں نہیں سمجھتا ہوں کہ یہِ چھُ أمِس ایٖمانٕچ عمارت چھِ أنٛدرٕ کھڑا تہِ وٕنہِ کِنہٕ کِہیٖنۍ نہٕ۔ یہ اسی وقت مرتد تہِ کبھی نہیں ہو جاتا ہے۔ دٔپِو کیٛازِ؟ أمۍ گیُنٛد شریٖفس آیلن۔ أمۍ دوٚپ گوٚو، اَمیُک مطلب گوٚو، اَسہِ چھُ ننان حق، مےٚ چھُنہٕ حقس پٮ۪ٹھ پکُن، اَسہِ چھُ ننان قرآن، مےٚ چھُنہٕ قرآنس پٮ۪ٹھ پکُنُے، اَسہِ چھُ ننان صحیح، مےٚ چھُنہٕ صحیح اپناونُے۔ یہِ چھُ دپان، مےٚ چھُ تٔتھۍ ضلالتس منٛز، تٔتھۍ ٹچہِ منٛز تہٕ لیٹریٖنٕے منٛز روزُن۔ یہِ چھُ شریعتس اَکہِ قٕسمُک، کیٛاہ چھِ وَنان، ٹینہٕ تہٕ ٹسنہٕ کران۔ خداے کٔرنس رحم، یہِ ہیٚکہِ أنٛدرۍ أنٛدرۍ کافر سپدِتھ۔ مےٚ سمجھو تُہۍ وۄنۍ ایٖمانِ مُفصل تہٕ ایٖمانِ مُجمل۔ یہِ کَمہِ خٲطرٕ چھُ؟ ایٖمان اَننہٕ خٲطرٕ۔ گوٚو کینٛہہ چیٖز کرنہٕ خٲطرٕ چھُ اِنسان بلیٖور بننہٕ خٲطرٕ چھُ اِنسانس کینٛہہ پرُن، کینٛہہ مانُن۔ ہے، تُہۍ تھٲیزیو توجہ۔ یَتھ دروازس کیٛاہ چھُ کران؟ ہو گوٚبرا، بِہِو پتھر، مہ کر، یِتھ کٔنۍ چھُ گژھان ذہن اَتہِ توجہ۔ ییٚلہِ اکھ مُسلمان مُسلمان بننہٕ خٲطرٕ چھُ کینٛہہ پرُن، کینٛہہ مانُن ضروٗری۔ یتھ زن وۄنۍ أسۍ شارٹ کٹس منٛز ووٚن، لا الہ الا اللہ تہِ گوٚو تی، اشہد ان لا الہ الا اللہ تہِ گوٚو تی، ایٖمانِ مُفصل تہِ گوٚو تی، ایٖمانِ مُجمل گوٚو تی، کہِ سارنٕے ہُنٛد یُس زن مرکزی مضموٗن چھُ، سُہ گوٚو ژٕ پر تہٕ ژٕ ون اور ژٕ بوز اور ژٕ کر ییٚمہِ دِلہٕ سۭتۍ کینٛہہ نتہٕ کینٛہہ اقرار۔ ییٚلہِ وۄنۍ غٲر مُسلِم بنُن چھُنہ، خۄداے کٔرِنۍ رحم، اَمہِ عمارتہِ منٛز نٮ۪بر نیرُن چھُ، تَمہِ خٲطرٕ تہِ چھِ کینٛہہ کلمات ضروٗری۔ تَمہِ خٲطرٕ تہِ چھُ کینٛہہ، یا چھُ أکِس اِنسانَس دِلہٕ سان وَنُن، خۄدا چھُ یی نہٕ، مۄکلیو۔ یہِ ٲسۍ تَس گَرِ کَمرَس منٛز، أمۍ دوٚپ، خۄدا چھُ یی نہٕ، أمِس بوٗزتَن کٕہٕنۍ تہِ، نہ سُنہٕ کاکٕے، نہ گُلہٕ کاکٕے، نہ مولوی صٲبٕے تہٕ نہ کانٛہہ، مَتہٕ بوٗزتَنَس کانٛہہ۔ یِتھ کٔنۍ أمۍ ایٖمان اَنیو پَرنہٕ سۭتۍ اور ایٖمان اَنیو کینٛہہ ماننہٕ سۭتۍ، أمِس چھُ وۄنۍ کینٛہہ کلمہٕ پننہِ زبانہِ کَڑٕنۍ ادا تہٕ بَس بَنیو یہِ غٲر مُسلِم۔ لُکَن ہٕنٛدٮ۪ن نظرَن منٛز ٲسۍتَن یہِ عبدالرشیٖد، یہِ چھُنہٕ عبدالرشیٖد وۄنۍ حقیٖقی معنَس منٛز خۄداے سٕنٛدِس مضموٗنَس منٛز یا زِ کھاتَس منٛز کینٛہہ۔ وٕنکیٚس چھِ اَمہِ قٕسمٕکۍ کلمات سکوٗلَن منٛز گژھان عام، کالجَن منٛز گژھان عام، اور نہ جانے کۭتیٛاہ کۭتیٛاہ چھِ واتان۔ تِم چھِ دَپان، ہے، وۄنۍ چھے ژےٚ خۄداے سُنٛد زیادٕ پَتہ، ہاں؟ بعض دفعہ چھِ کبیٖرہن تہٕ صغیٖرہن گۄنہن یوٗتاہ ہلکہٕ یِوان سمجھنہٕ۔ مےٚ ووٚنوٕ تۄہہِ وٕنۍ تہِ، ییٚلہِ یہ اُمت کا حال ہے کہ اکھ گٔیو نہٕ، وٕچھِو، یَتھ ٹوپہِ چھِ واریاہ زیادٕ ٹسنہٕ کران، یِم چھِنہٕ مےٚ ٹسنہٕ کران، یِم چھِ کران محمد رسول اللہ ٹسنہٕ۔ گۄڈٕ اگر کٲنٛسہِ شخصس آسہِ انفرٲدی کوتٲہی، تٔمِس ؤنِو تُہۍ، ژےٚ کیٛاہ چھُتھ یہِ سۄنتہٕ؟ یہِ مہٕ ؤنِوس کہِ ژےٚ چھَتھ وۄنۍ دٲڑ تہِ تھٲومٕژ، یہِ ؤنِو سا، ژےٚ ہا منٛدچھووُتھ یہِ سۄنت وۄنۍ، کیٛازِ کہِ ژےٚ ٲسٕے نہٕ زیبا یہِ حرکتہٕ۔ ژٕ چھُکھ بعض دفعہ پننٮ۪ن جذباتن، حالانکہ اُمت کا حال دیکھیے نا، اگر أکِس انسانس اکھ غلطی چھِ آسان، تٔمِس گژھِ وٕچھُن رِفلیکشن واپس، تٔمِس گژھِ وٕچھُن واپس نیگیٹو لاینہِ، اس سے تو دو عیب اس میں ہوتے ہیں۔ ییٚمِس چھُ آسان بعض دفعہ اَکٲے عٲب، تٔمِس چھُ واپس آسان زٕ عٲب، مگر تٔمِس چھِنہٕ تِم عٲب پانس أتھۍ یِوان، کیٛازِ کہِ پنُن عٲب چھُ آسان معشوق، اور پنُن عٲب پھکھ لد گوٚو معشوق، اَتھ چھُ آسان مُشُک، لُکھ ہٕنٛدِس گوٚو پھکھ۔ اور یہِ ما چھُ مُشکِل؟ زبانہِ منٛز کیٛاہ أڑجا ؤڑجا؟ تُہۍ ؤنِو مےٚ، بہٕ وَنہو تۄہہِ، ژٕ ہاو ذلیٖل، تُہۍ ؤنۍتو مےٚ، بہٕ ہاو ذلیٖل، بہٕ وَنہو تُہۍ گُمراہ، تُہۍ ؤنِو مےٚ گُمراہ۔ لوٚگا وۄنۍ أڑجہِ، یہِ حظ زبانہِ لوٚگا، اَتھ چھا أڑِج؟ لیکن اصل مےٚ چھُ اہلِ محاسبہ نفس کرُن کہِ مےٚ اندر کۭژاہ خطا چھِ، غلطی چھِ۔ پتہٕ وٕچھِو تُہۍ، سمجھانے کا طریقہ ہے۔ او گوٚبرو، ہو یارو، ہو دوستو، ہو بایو، ہو بیٚنی، ہو کوٗری، ژےٚ اندر چھِ کوتٲہی نہ گٔژھ اندر ژےٚ آسٕنۍ کینٛہہ۔ ژٕ کتہِ چھُکھ تٔمِس پٮ۪ٹھ داروغ آمُت بنٲوِتھ؟ تم کون ہوتے ہو؟ نہ تو محمد رسول اللہ کو کہا گیا ہے، لست علیہم بمصیطر۔ مت أنۍ تن ایمان، ژٕ کتہِ چھُکھ داروغہ یِمن پٮ۪ٹھ؟ فورس، ہاں، فورس سے کسی کو مسلمان بنا نہیں سکتے ہیں۔ چٲنِس شہرس منٛز، گامس منٛز، سٹی منٛز، کُنہِ تہِ جایہِ چھُے ژےٚ یار برادری منٛز کانٛہہ، ژٕ ہیٚککھ تٔمِس خوش اسلوٗبی سان سمجھٲیِتھ، ژٕ ہیٚککھ نہٕ تٔمِس فورسلی کٔرِتھ۔ خیر، میون چیٖز یُس مےٚ، یہِ روزِ پتہٕ تٔتھی عزیٖزو، یۄس مےٚ آیت پرے تُہنٛدِس خدمتس منٛز کہِ بہٕ اوسُس تُکنُے تۄہہِ یژھان نیُن کہِ گۄڈٕ کریو مےٚ تۄہہِ تھوڑا بہت ایٖمانُک ویلیوٗ عرض کہِ ایٖمان کیٛاہ چھُ۔ ییٚلہِ وۄنۍ یہِ ایٖمان چھُ، مگر ییٚتہِ چھِ اَسہِ سٲری خطہَس منٛز، غلطی منٛز، مِسِنٛگ منٛز اور بھوٗتَس منٛز سوار۔ اَسہِ چھُ سمجھمُت سورُے زندگی چھِ سٲنۍ یِہوٚے دُنیا۔ اَدٕ چھِ واریاہ امام تہِ حرام تہِ کھٮ۪وان۔ میں صاف کہتا ہوں، واریاہ امام تہِ چھِ حرام کھٮ۪وان۔ کیٛازِ تِمن کیٛاہ چھِ کٲم؟ تِمن چھُ ژامُت تہٕ بس دُنیا۔ أسۍ چھِ بنیمٕتۍ سٲری میٹیریلسٹ، سٲری مادیت پرست۔ شاہ آباد چھُ تۄہہِ ماشاءاللہ شاندار ناو، اگر زن سابق ناو اوس واریاہ خراب، مگر وٕنیُک ناو چھُ واریاہ ٹھیٖک تۄہہِ۔ اگر بہٕ تۄہہِ ریشو کَرٕ، ییٚتھی یِمنٕے تۄہہِ نفرس ہتس، بہٕ دَپہو، تُہنٛدٮ۪ن گرن منٛز چھو سارنٕے تِلاوت گژھان صُبحن صُبحن۔ تَلہٕ حظ تُلِو کۭتیاہ اَتھٕ تُلِو تھوٚد۔ صُبحن صُبحن یُس زن یوٗجولی، ریگوٗلرلی، پنکچُوَل تِلاوت کران قرآنس، تَلہٕ حظ کۭتیاہ چھِ تُلان؟ ییٚتہِ تہِ چھَنہٕ کٲنٛسہِ ہٮ۪کتھٕے تہٕ ہٮ۪متھٕے دَران۔ نہ حظ، کر حظ ژٕ تُل، بیٚیہِ چھِ اکھ کتھ وَنٕنۍ اَمہِ پتہٕ۔ باقین چھَنہٕ گرن تِلاوتھٕے گژھان۔ تۄہہِ چھُو نا پوٚرمُت قرآنٕے؟ ییٚتہِ چھُنہٕ جوابٕے یورٕ۔ قرآن چھُو نا پوٚرمُتُے؟ ہاں؟ یہِ کیٛاہ گامہ چھُ تیٚلہِ؟ پوٚرمُت حظ ساروٕے۔ مطلب، تی کیٛاہ پوٚرمُت چھُکھ تیٚلہِ؟ نہ، پوٚرمُت کیٛاہ چھُکھ؟ اگر پوٚرمُت چھُکھ، مےٚ چھِ کَتھ وَنٕنۍ اَکھ زٕ اَمہِ پَتہٕ۔ میٛانہِ کَتھِ ہِنٛز عمارت چھِ گۄڈٕ یِہوٚے۔ مےٚ آیہِ وٕنکیٚس ذہنَس منٛز۔ اگر تۄہہِ ترٛیٚیو تُلوٕ کَتھٕ اَتھٕ تھوٚد، تۄہہِ ترٛیٚیوٕے چھُ تیٚلہِ قرآن پوٚرمُت تہٕ ہُمو چھُنہٕ پوٚرمُت تہِ۔ اَتھ چھِ تیٚلہِ صدقہ۔ یا چھُ سُہ ریٖزن۔ یا چھُ بیٛاکھ پوٚرمُت چھُکھ تہٕ یِمو چھُ وۄنۍ قرآن ژھُنمُت ترٛٲیِتھ۔ گٔے نا؟ دو ہی کا بات ہے۔ یا چھُو تۄہہِ باقٕے یِمو تُل وۄنۍ چاہے پانٛژھ چھا شےٚ چھا۔ یِمو چھُ قرآن پوٚرمُت تہِ تہٕ یِم چھِ پران تہِ۔ باقٕے یِم افراد چھِو تُہۍ، تۄہہِ چھُو قرآن یا پوٚرمُت یا چھُنہٕ پوٚرمُت کینٛہہ۔ دو ہاتھ سے خالی نہیں۔ اگر پڑھا ہے، تۄہہِ چھُو تیٚلہِ سُہ پٔتۍ کِنۍ ژھُنمُت ترٛٲیِتھ۔ اگر تۄہہِ پوٚرمُت چھُو نہٕ کینٛہہ، تیٚلہِ چھُ بیٛاکھ سوال۔ گوٚو، تُہۍ چھِو نہٕ تیٚلہِ قرآنس کُن آمٕتۍ، دۄنوٕنی صوٗرتن منٛز چھو تُہٕنٛز ہلاکت لیکھِتھ۔ بہٕ کیٛاہ چھُنہٕ شاہ آبادس منٛز، مجھے کیا کرو گے آپ؟ مےٚ چھُنہٕ تُہُنٛد اوزکہٕ کینٛہہ، مگر بہٕ چھُسو تۄہہِ سمجھاوان پنٕنۍ برادرلی اکھ بھائی چارگی، اولاد اعتبار ؤنۍ تو، ییٚمہِ اعتبار تہِ ؤنِو کَتھ۔ چھُنہٕ تۄہہِ، بہٕ ہاوہو تۄہہِ قرآنس منٛز کۭژاہ مِسِنگ چھُ اُمت مسلمہس، اور تِم چھِ سمجھان ہم کامیاب ہیں، وہ ناکامی کی طرف دوڑ رہے ہیں، کبھی ایسی قوم فلاح نہیں پائے گی۔ ییٚمِس قرآن ونہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم بابانگے دۄہل کرٮ۪س پگاہ اعلان، قرآن میں آیت موجود ہے، حفاظ کو معلوم ہے۔ قیامتس منٛز ونہِ رسول اللہ صلی اللہ علیہ وسلم، قرآنس منٛز چھِ درجہ آیت۔ وقال الرسول، رسول سے مراد محمد رسول اللہ۔ کیٛازِ بعض چھُ رسول آسان بیٚیہِ کانٛہہ رسول تہِ مراد، کانٛہہ تہِ رسول، کانٛہہ تہِ پیغمبر۔ ییٚتہِ چھُ مگر پرٹیکولر مراد نبی علیہ السلام۔ نبی علیہ الصلوۃ والسلام کیٛاہ کرِ؟ مطلب، انسان چھُ کیٛاہ ونہو بہٕ؟ وقال الرسول، اور نبی علیہ الصلوۃ والسلام ونن پگاہ محشرس منٛز، اور تِم گژھن، امیُک مطلب گوٚو مےٚ امہِ آیتہِ ہُنٛد، تِم گژھن اسہِ برونٛہہ کنہِ کھڑا، ییٚلہِ کران چھُنہ کیس دٲیِر، تِتھے کٔنۍ گژھن۔ کیٛاہ؟ اتخذوا هذا القرآن مهجورا، یہِ گوٚو میون سُہ قوم تہٕ سٲنۍ اُمت، یِمو زن قرآن پسے پُشت ترٛوو۔ ہٲسا بیٖتن گرِ تموکھ چِلمہٕ چٮ۪تھ، یہِ دَپہِ زَن بہٕ چھُس کامیاب، یہِ ناکام۔ اور ییٚتہِ حظ بوٗزِو تُہۍ کھُل کے یہِ کَتھ، یہِ کیٛاہ چھُنہٕ تہجد تہِ پَران، قرآن چھُنہٕ کھولان کینٛہہ، یہِ چھُ تاریخ قرآنَس منٛز داخل۔ اَکھ چیٖز چھُ وۄنۍ تہِ، یا چھُنہٕ أمۍ قرآن پوٚرمُتُے، اَتھ تہِ چھُ سُہ یوٗتاہ تَگٮ۪س، تیوٗتاہ وٲتِن مسجد منٛز تہِ بیٚیہِ خۄدایَس نِش۔ پَتہٕ وَنِن پروردگار رۄبا، بہٕ ہا بدبخت، یِمَے الفاظ کٔرِن استعمال۔ بہٕ دَپہٕ وۄنۍ کیٛازِ، بہٕ وَنہٕ نہٕ کیٛازِ۔ دٔپِس، بہٕ بدبخت اِنسان، ییٚمۍ نہٕ قرآن پوٚر کینٛہہ۔ تُہۍ چھِو وَنان، وۄنۍ گوٚو سُہ، یِم پرٛٲنۍ بُزرگ، یِمَن پٮ۪ٹھ چھُ مےٚ واریاہَن پٮ۪ٹھ شرارت منٛز کھسان۔ یِم ٲسۍ وَنان کیٛاہ، ژٕ چھُکھ سکوٗل گژھان، ژٕ چھُکھ مدرسہٕ ٲسۍ وَنان تِمَن سکوٗلَن برٛونٛہہ، ژٕ چھُکھ گژھان، دَپان چھِ، وا، ییٚلہِ نہٕ وۄنۍ تعلیٖم پَرِ ہا کینٛہہ، یِم ٲسۍ دَپان، ہَتو، اَسہِ تہِ چھِ پنٛنٮ۪ن دۄہَن یِہوٚے دربٕدٔری کٔرمٕژ، ژٕ مہ کر تہٕ دربٕدٔری کینٛہہ، یِمو کوٚر ہاکھ بَتہٕ کامٕنۍ پانَس، مگر پنٛنہِ اولاد پَرنٲیِکھ۔ یِہوٚے چھےٚ ریئلٹی۔ یِہوٚے چھِ ریئلٹی، سانیو مالیو کوٚر یی۔ اگر نہٕ مالیو تہٕ أسۍ زن آسو تھوڑا نِو جنریشن، پتھ کُن گٔژھِو تہٕ بٕڈِ ببو سانہِ چھُ یی کوٚرمُت۔ تِمو رُکوو پنُن اوٚز کھیوٚو، زیادٕ کھیوٚکھ نہٕ کینٛہہ، نیٚچوِس کورِ أمِس تہِ دوٚپ، مگر دوٚپہوس، ژٕ ہاے کرناوہوتھ 8th پاس، 6th پاس، میٹرک پاس، سُہ گٔیو تمہِ ساتہٕ کمال۔ مگر تِمن چھِ اکھ شامت تمہِ ساتہٕ تہِ روٗزمٕژ سۭتۍ۔ سۄ گوٚو تِمو چھُنہٕ قرآنس کُن کوٚرمُت، پیرن مرحبا۔ پیرن مرحبا۔ تُہۍ ؤنۍتو تِمن ملے، تُہۍ دٔپِو تِمن شاہ، تُہۍ دٔپِو تِمن کینٛہہ تہِ، ان کے لیے مرحبا۔ یِمو قرآن تَمہِ ساتہٕ غلطٕے تھوٚو زِندٕ۔ غلط اوسُکھ پوٚرمُت، یہِ تھٲیزیو یاد۔ صحیح تہِ اوس نہٕ تِمو ساروٕے پوٚرمُت، واریاہن اوس نہٕ تلفظ صحیح، واریاہن اوس نہٕ مخرج صحیح۔ حالانکہ یہِ قرآن چھُنہٕ کٲشِر پٲٹھۍ درست یِوان ماننہٕ کینٛہہ، مگر تیٚلہِ تہِ چھُ تِمن مرحبا۔ تِمو اوس کینٛہہ نتہٕ کینٛہہ پننٮ۪ن گرن منٛز زِندٕ تھوٚومُت۔ أسۍ ٲسۍ اوترٕ تام نہٕ کینٛہہ، بہٕ اوسُس at the age of 10، أسۍ ٲسۍ انان بۄنہٕ پوٗر، ٲسِو ہٲری زانان، تتہِ پٮ۪ٹھ اوس اَسہِ قمر صٲب یِوان جنازٕ پرنہِ بٔتۍ پوٗر۔ قمر صٲب جنت ٲسۍنَس وۄنۍ۔ قمر پیٖر ٲسۍ تٔمِس وَنان۔ سُہ اوس ختمات تہِ یِوان، سُہ اوس جنازس تہِ یِوان، سُہ اوس مانٛڈِ تہِ یِوان۔ مگر مرحبا چھِ تٔمِس قمر صٲبس۔ تٔمۍ ٲس اکھ تھٲومٕژ اِمیج زِندٕ۔ أسۍ گٔے مُسلِم، اَسہِ چھِ خۄدا، اَسہِ چھُ رسول اللہ، اَسہِ چھُ قرآن۔ مگر تۄہہِ چھو گوٚوٕ کیٛاہ؟ تۄہہِ وٕنکیٚس اگر تُہۍ وَنان چھُو، پتہٕ گوٚو اکھ انقلاب زِندٕ، دارالعلوم ترٲیِکھ، مولوی تہِ بنے، مُفتی تہِ بنے، حفاظ تہِ بنے۔ تُہۍ چھِو نہٕ وَنان، اکھ بٔڑ بارٕ جماعت چھِ مےٚ وَنان، اَتھ چھُنہٕ قرآن پوٚرمُتُے، آپ کے لیے حسرت ہی حسرت ہے۔ تُہۍ تہِ ؤنِو پگاہ محمد رسول اللہ، ژےٚ کیٛازِ ترٛووُتھ کلام اللہ پسِ پُشت؟ پسِ پُشت گوٚو نہٕ صرف عملٕے یوت کٔرِتھ نہٕ، نہ، گۄڈٕنیتھ چھُ چوٗنٛکہِ قرآن پاک کٮ۪ن حقن منٛز تلاوت، اور یہِ تلاوت چھِ ہیٚچھنٲومٕژ پانہٕ محمد رسول اللہ۔ اور دۄن جایَن چھِ صراحتاً حُکم نبی علیہ الصلوۃ والسلام، اللہ عز و جل نبیَس متعلق وَنان کیٛاہ؟ یِم گٔے تِم، یِم زن رسول اللہ تۄہہِ کُنے مبعوث کرنہٕ، یِمن چھو ژور خصوٗصیات، ژور ڈیوٹیز۔ خصوٗصیت کیٛاہ ؤنِو؟ ژور ڈیوٹی چھِ محمد رسول اللہ۔ کٔژ؟ هو الذي بعث في الأميين رسولا۔ سُے چھُ سۄ ذات اللہ عز و جل، ییٚمۍ زن امہِ وۄمہِ قومہٕ منٛز کوٚڑ اکھ رسول پٲدٕ، یُس زن پانہٕ تہِ اوس وۄمی۔ یتلو علیہم آیاتک، یُس زن تُہنٛدِس پروردگار سٕنٛز آیتہٕ تۄہہِ تلاوت کران چھُ۔ ویعلمہم الکتاب، دوٚیِم چھِ تُہنٛز ڈیوٹی، سُہ چھُ تۄہہِ قرآن پاکُک ترجم، تفسیٖر ہیٚچھناوان، کیٛاہ چھُ اتھ اندر۔ ترٛیٚیِم ڈیوٹی، ویزکیہم، بیٚیہِ چھُ یِمن افرادن ہٕنٛز کران تزکیہ، شرک کڑان یِمو دِلو منٛز نٮ۪بر، کفر کڑان نٮ۪بر، کبر کڑان نٮ۪بر، تکبر کڑان نٮ۪بر، مٔکٕرۍ مٔکٕرۍ چیٖز یِم تہِ ٲسِن آلٲیش گۄناہ کبیرہ، تِم چھِ چھلان یِمن صحابہن۔ اور ٲخری کتھ، ویعلمہم الکتاب والحکمہ، اور حکمت، دانٲیی، کۄس کتھ کِتھ کٔنۍ پزِ ونٕنۍ، یہِ چھُ ہیٚچھناوان محمد رسول اللہ۔ اس لیے چھُ حضرات علماء کرامن ہُنٛد یتھ کتھِ پٮ۪ٹھ اتفاق، قرآنُک گۄڈٕنیُک حق چھُ تمِچ تلاوت کرٕنۍ۔ دوٚیِم حق چھُ قرآن پاک ترجمتن یا تفسیرن کٲنٛسہِ بُزرگس نِش، مولوی صٲبس نِش پرُن۔ اگر پانہٕ چھُنہٕ پوٚرمُت، تیٚلہِ پٔرِن پانہٕ، ییٚتھس نہٕ سمجھس یِن، فقہی مسٲیِل مہٕ کٔڑِن گرے کینٛہہ، یِم سمجھن مےٚ چھَنہٕ کٲنٛسہِ مربی تہٕ اُستاد سٕنٛز ضروٗرت کینٛہہ، فقہی مسٲیِل پرٛژھِن تیٚلہِ علماہن، سہل پہم اردو ترجمہٕ أنِن سُہ پٔرِن، ییٚتھس باسٮ۪س مِسِنگ یا باسٮ۪س مےٚ چھُنہٕ یہِ مسلہٕ سمجھ یِوان کینٛہہ، پننہِ دٮ۪ماغہٕ منٛز سمجھن کینٛہہ، تتہِ کٔرِن علماء کرامن رجوع۔ یہِ چھُ دوٚیِم حق۔ پتہٕ چھُ ترٛیٚیِم حق، قرآن پاکٕچ تعظیٖم، عزت، احترام، قرآن پاکُک یِتھَے کٔنۍ بیٛاکھ ادب، تَمیُک محبت۔ وۄنۍ وٕچھِو، کُس چھُ سانیو منٛز؟ نہ حظ، اَسہِ چھُ محبت، ہے، زبردست محبت ہے۔ یُس نہٕ دَپان، عربیُک اکھ محاورٕ چھُ، حبک الشیء یعمی و یصم۔ ییٚلہِ ژےٚ کُنہِ چیٖزس سۭتۍ چھُے زیادٕ محبت آسان، سُہ چھُے ژےٚ بناوان سُہ محبت اندھا، اوٚن۔ سُہ محبت چھُے ژےٚ بناوان زوٚڑ۔ نہ حظ، تہِ کیٛاہ حظ گوٚو؟ ژےٚ چھِ عشق بٲزی گٔمٕژ کٲنٛسہِ، یہِ چھِ جلدی یِوان یہِ مثال سمجھ، ادٕ چھُس بہٕ یِوان دِوان۔ عشق بٲزی چھِ گٔمٕژ، زر ندارد عشق ٹینٹہ، پتہٕ مۄکلیو زر ہُمِس یا ییٚمِس، دَس تو چھُٹی، میں بھی چھُٹی۔ فی الحال تھاوو یہِ گیپ، کیٛازِکہِ اَسہِ مۄکلیو مالٕے۔ ییٚلہِ محبت گوٚو، یہِ محبت چھِ کٲم کرناوان، اگر أمِس ونہٕ ہا وۄنۍ بیٚیہِ کانٛہہ دوس یار دَپٮ۪س، ہتو، چانہِ أمِس محبوبہس یا محبوبس، تٔمِس ہے چھِ خرٲبی۔ نہ حظ، بہٕ نہ حظ وَنَے۔ یہِ ژٕ وَن خبر شیٖن پیٚیِن، بہٕ وَنہٕ سُہ، مگر میٛانہِ محبوبہ یا محبوبس آسہِ کیٛاہ چھِ وَنان اَتھ عٲب، یہِ ہٮ۪کہٕ نہٕ بہٕ بوٗزِتھ۔ یہِ گوٚو حبک الشیء یعمی و یصم، چٲنِس محبتس کُنہِ چیٖزس سۭتۍ، اتھ منٛز چھِ زٕ چیٖز یِوان۔ نمبر 1، اکھ چھُ گژھان انسان اوٚن، بیٚیہِ چھُ انسان گژھان زوٚڈ۔ یہِ چھُنہٕ عٲب بوزان تٔمِس مُتعلق، یہِ چھُنہٕ عٲب وٕچھان تٕہٕنٛد، أمِس چھِ صرف خوٗبی یِوان أتھۍ، خوٗبصوٗرتی یِوان أتھۍ، بیوٹینیس یِوان أتھۍ، أمِس چھَنہٕ تَمِچ باقٕے چیٖز یِوان أتھۍ کینٛہہ۔ یہِ کتھ پٮ۪ٹھ ؤنۍ؟ یہِ ؤنۍ مےٚ یتھ پٮ۪ٹھ کتھ، قرآن پاکُک دعویٰ محبت اگر چھُ، تمیُک گۄڈٕنیُک دعوہُک ثبوٗت گٔیو یہِ، ژٕ گوٚژھکھ اوٚن گژھُن، ژٕ گوٚژھکھ زوٚڈ گژھُن، تلاوت کٔرۍ کٔرۍ، تتھ معنی کٔرۍ کٔرۍ، تتھ پننِس نالہٕ مٔتۍ رٔٹۍ رٔٹۍ، چٲنِس خاندانس منٛز گژھِ آسُن حفاظ، زٕ زٕ سپار، ترٛےٚ ترٛےٚ سپار، ژور ژور سپار، چون یہِ گرٕ گوٚژھ جیٖلُن آسُن تلاوتِ قرآن سۭتۍ صبح و شام، فرموداتِ الٰہیو سۭتۍ۔ تتھ قرآنس گوٚژھ ہُہ بچہِ تہِ مۄنۍ کرُن، یہِ بچہِ تہِ مۄنۍ کرُن، ہُہ گوٚژھُس تُلُن، یہِ گوٚژھُس ترٛاوُن، ہُہ گوٚژھ ہیٚچھُن، یہِ گوٚژھ تھاوُن پتھر۔ ہیے موج، تٔمِس گوٚژھ پنُن ٹایم، یہِ گٔیے نۄش، أمِس گٔیو پنُن ٹایم، ٹایم شیڈول بناو، یہِ گٔیو قرآنُک محبت۔ تُہۍ چھِو ونان أسۍ چھِنہٕ قرآن پرنٕے، کیوں آ رہے ہو مسجد میں پھر؟ تُہۍ کیٛاہ کرنہِ مسجد یِوان؟ تُہۍ کیٛاہ کرنہِ مسجد یِوان؟ تُہۍ چھِوا سمجھان أسۍ چھِ افلاطوٗن تہٕ اَسہِ لٲگۍ تیٖر ہیوٚر کُن، آسمان کُن، تہٕ اَسہِ ترٛٲے زٕ قدم شاید مسجد منٛز تہٕ اَسہِ کوٚر کیٛاہ تام کمال؟ کوئی کمال نہیں ہے۔ کمال تو تب ہے ییٚلہِ تُہۍ پریکٹیکل ہٲیِو أسۍ کوٗتاہ چھُ قرآنس سۭتۍ لو لگاوان۔ کیٛازِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم کے بدن اطہر سے یہ نکلا ہوا کلام ہے، اور تُہنٛدِ بدن اطہر سۭتۍ، تتھ روشنی منٛز ییٚلہِ ژٕ قرآن پاکس تلاوت کرکھ، تُہۍ جیسا بدنصیب کوئی نہیں ہے۔ وۄنۍ ییٚمۍ نہٕ ہیوٚچھُے، مےٚ ووٚن تَتھ اوٚتَن تام تہِ، تٔمِس چھُ بدنصیٖبَس پنٛنہِ جایہِ اوٚش ہارُن، پَتہٕ چھُس رۄبَس کَرُن زارٕ پارٕ، رۄبا، بہٕ ہا گوس کم نصیٖب، بہٕ ہا گوس بدنصیٖب، مےٚ نہ پوٚر نہٕ پنٛنہِ زمان کینٛہہ، مگر سُہ گوٚژھ عہد پیمان کَرُن وۄنۍ، مےٚ ہیوٚچھ نہٕ کینٛہہ، مگر یہِ گوٚبُر ہیٚچھناوَن۔ تَمہِ برعکس، تمام والدینن ہٕنٛدِ 100/100 اٹینشن چھُو تۄہہِ ٹوٹل یُکنُے، یہِ کرناوان ایم فل، یہِ کرناوان پی ایچ ڈی، یہِ کرناوان بیٚیہِ کانٛہہ ڈگری، یہِ گٔیو نہٕ غلط کینٛہہ، یہِ گٔیو ٹھیٖک، مگر ژٕ چھُکھ یہِ قرآن ورٲیی کرناوان، ژٕ تہِ زندیٖقس کُن لمان اور چون شُر تہِ زندیٖقیتس کُن لمان۔ یِم تہِ بچہِ چھِ اکھ سُہ ونان امرتسر، یہِ بوز مےٚ نِش ژٕ، متہٕ بوز تور، پتہٕ ژےٚ مانُن چھُ یا نہ مانُن چھُ، یہ آپ کی مرضی ہے۔ بہٕ کرٕ رۄبس فریاد، میں نے یہاں پر کبھی نہ کبھی کہا تھا۔ یِم ژٕ امرتسر چھِ اکھ سوزان، سے بہٕ ونان ژےٚ، 99% لڑکہٕ تہٕ لڑکی وہ غلط ہے۔ یِم ژٕ بنگلور چھُکھ، بہٕ اوسُس 2013 منٛز پران، بیٚیہِ 12 منٛز پران دیوبند۔ پتہٕ چھُ مےٚ تَمہِ ؤریہِ سمکھان بنگلورُک اکھ طالبہِ علم، أسۍ ٲسۍ پتہٕ کلاس میٹ أکِس ؤریَس مراد آبادس منٛز۔ دپان چھُ الامان والحفیظ، یِم تہِ بچی چھِ کٔشیٖرِ ہٕنٛز بنگلور یِوان، 100% ماحول کوٚر خراب تِمو بنگلورُک۔ ژٕ وَن، وَلہٕ حظ کینٛہہ چھُنہٕ وۄنۍ، یہِ چھُنہٕ تیوٗتاہ مسلہٕ کینٛہہ تہٕ وۄنۍ کیٛاہ۔ کرنو؟ چھُکھ ژٕ دیوٗس؟ یہِ چھُکھ ژٕ دیوٗس؟ دیوٗس فرمووُے محمد رسول اللہ مسلمس منٛز۔ کُس دیوٗس؟ لڑکی تہٕ لڑکس سۭتۍ چھُ کانٛہہ وۄپر مرد بیٚہوان، وۄپر لڑکی بیٚہوان، نۄشہِ سۭتۍ چھُ وۄپر مرد بیٚہوان، چانہِ زنانہِ سۭتۍ، چانہِ بیٚنہِ سۭتۍ، چانہِ ماجہِ سۭتۍ، چانہِ کورِ سۭتۍ چھُ وۄپر مرد انٹریکٹ، یتھ پٮ۪ٹھ ژےٚ چھے معلوٗمات، پتہٕ تہِ چھُکھ ژٕ تٔمِس لیوٚب تھوٚپ کران، ژٕ چھُکھ دیوٗس۔ وۄنۍ کرٕ ہا بہٕ دیوٗسس اکھ واریاہ زیادٕ ترجم موٚکُر کٲشُر، وۄنۍ کرس نہٕ کینٛہہ۔ پانے سمجھزیو، تٔمِس چھُنہٕ ہتھیارٕے پانس نِش۔ بس۔ سُہ چھُنہٕ مرد۔ یہِ گوٚو دیوٗسُک ترجمہٕ، یہِ چھُ نبی صٲب ونان تٔمِس۔ اگر بہٕ ونہٕ ہا، مےٚ لٲجۍ ہاو تُہۍ چپاتھ، مگر تٔمِس چھُ نبی صٲب فرمان، یہ دیوٗس ہے۔ ییٚمِس پَے تہِ مےٚ کیٛاہ کورِ رِلیشنٕز، مےٚ کیٛاہ بیٚنہِ رِلیشنٕز، مگر سُہ بوے کیٛاہ وَنہِ، ییٚمِس پانہٕ تاوَن پیوٚمُت چھُ، سُہ کَپٲرۍ سَمجھایہِ بیٚنہِ؟ مگر تٔمِس مٲلِس چھُ ضروٗر تاوَن، یُس نہٕ پنٛنِس اولادَس، پنٛنٮ۪ن گَرِکٮ۪ن شامہٕ ڈانٛٹھ ڈَپَٹ کَرِ، نٮ۪ماز پَرِوو، نٮ۪ماز پٔرِوو، نہ، نہ، تَمہِ ساتہٕ چھُنہٕ کٲنٛسہِ ہٕنٛز مانٕنۍ کَتھ تہِ۔ ژےٚ کیٛازِ پیٚیی نہٕ نرم نرم دَگُن تہٕ تِمن؟ یہِ چھُے ژےٚ شریعتُک حُکُم اور شریعتٕچ پاسدٲری۔ ان کو بالکل مارو پیٹو، اگر ژےٚ تِمن پیٚیہِ اَتھٕ تہِ تُلُن۔ یہِ چھُ نبی صٲبُن ارشاد۔ مےٚ ؤنِو عزیٖزو، میٛانیو عزیٖزو، پگاہ کَرِ محمد رسول اللہ دعویٰ، دعویٰ گیٖر گژھن۔ گوٚو اَمہِ ووٚنوٕ نالَس ترٛایَن تھپھ۔ یہِ گوٚو تیُتُے۔ اور فرمایا، یہِ حض گوٚو سُہ قوم، یِم گٔے تِم اُمتی، یِمو زن میون قرآنِ حکیٖم ترٛوو پسے پُشت، نہ پوٚرُکھ، نہ لیوٚکھُکھ اور نہ کٔر اَسہِ اَمِچ تِلاوت، نہ ٲسۍ اِمامٕے سیوٚد، نہ ٲسۍ مُقتدی سیوٚد۔ مُقتدی وَنان، اَسہِ کیٛاہ کانت کیٛاہ گژھِ، چھوڑا کھسُن برٛونٛہہ کُن۔ بہٕ چھُس گامَس منٛز پنٛنِس، حالانکہِ حرف زٕ چھِ وۄنۍ پٔرۍمٕتۍ، اَسہِ چھُ تَتہِ اَکھ نفرا اَکھ، جذبٲتی نفرا اَکھ، سُہ چھُ کینٛہہ not teachable کَتھٕ تہِ کَران اور کینٛہہ چھُ کَران ٹھیٖک کَتھٕ تہِ کُنہِ ساتہٕ۔ دَپان چھُ شخصِ مذکوٗر واریاہ لَٹہِ، اوترٕ بوٗز مےٚ پانَے پَتہٕ، دَپان چھِ کیٛاہ چھِ وَنان اَتھ، کوٗتاہ ؤتھِو کھٔسِو وۄنۍ چھوڑا کاسا برٛونٛہہ کُن، ییٚتہِ چھِ سٲری چٲنۍ تہِ، ؤتھِو کھٔسِو چھوڑا۔ تٔمۍ وۄنۍ کینٛژھا حدس آسہِ کَتھ ٹھیٖک تہِ تہٕ مگر تٔمۍ کیٛازِکہِ تَتہِ ٲسۍ اَکھ زٕ نفر توتہِ واریاہَس حدس تام ٹھیٖک ٹھاک زانان۔ دوٚپُن، ؤتھِو کھٔسِو کانٛہہ چھوڑا برٛونٛہہ کُن، أتۍ چھِ سٲری چٲنی۔ اُمتس چھُ باسان یہِ کھِلونا۔ اور اُمتس چھُ باسان ڈگرین کُن یُن گوٚو، یہِ گوٚو رُت۔ پتہٕ تہِ کۭتیاہ چھِ شاہ آبادس منٛز ڈاکٹر ؤنِو تُہۍ؟ کۭتیاہ ڈاکٹر؟ چلو، تیٚلہِ 250 یا 300 یا 275 یا 275 ییٖتیاہ منٛز۔ انجینئر کۭتیاہ چھِ؟ جوڑا۔ اور زمیٖندار چھِ دپ سٲری۔ مولوی کۭتیاہ؟ اللہ کے بندو، یہِ چھُو تۄہہِ باسان کہِ أسۍ چھِ کامیٲبی کُن؟ اللہ قسم، اگر أسۍ کامیٲبی کُن۔ ڈاکٹر اوس ضروٗری، انجینئر اوس ضروٗری، لیکچرر اوس ضروٗری، فلاسفر اوس ضروٗری، سکالر اوس ضروٗری، یِم سٲری چیٖز ٲسۍ ضروٗری۔ مگر یِم ٲسۍ تیٚلہِ، یِمن منٛز ییٚلہِ حصر آسہِ، ڈاکٹر آسن ژور تہِ، اگر بوزان تہِ آسن، مےٚ گژھن معاف کٔرِتھ، تِمن آسہِ ژورن منٛز کٲنٛسہِ ما آسہِ وۄنۍ کینٛہہ اوٗپر، ژوروٕنی آسہِ رۄپے ییٖژاہ ژٲمٕژ منٛز، تِم آسن دَپان، أسۍ اَنہٕ 70,000 چھِ زیننٕے، بیٚیہِ 70,000 گٔژھِ رٮ۪تَس منٛز کانٛہہ نَتہٕ کانٛہہ کِڈنی فیلیر چھُ اَسہِ کَرُن۔ اگر أمِس اسلام آسہِ ہا، میں سب ڈاکٹروں کی بات نہیں کرتا، البتہ عمومیت، اگر أمِس خۄدا خوف آسہِ ہا، سُہ کَتہِ یی ہاس؟ سُہ ہیٚچھنایہَس خۄدا تہٕ خۄداے سُنٛد رسوٗل گۄڈٕ مول تہٕ موج، پتہٕ ہیٚچھنایہَس مولوی صٲب خۄداے تہٕ خۄداے سُنٛد رسوٗل سُنٛد کھوژُن کیٛاہ گوٚو۔ پتہٕ بَنہِ ہا سُہ ڈاکٹر، تٔمِس یی ہا سا اکار بکار سۄ تربیت، نہیں مجھے اللہ دیکھ رہا ہے، مےٚ چھِنہٕ أمِس ظُلمن کرناوٕنۍ 3000 ٹیسٹ۔ مگر أسۍ چھِ یِمن پیٚٹھۍ پیٚٹھۍ کُنہِ چیٖزس کُن، یُس زن تَمِچ گراؤنڈ سطح چھِ، سۄ چھِ ختم۔ وۄنۍ کرِ مےٚ کانٛہہ نتہٕ کانٛہہ کوسچن اورٕ، نہ، ژٕ چھُکھ کران شاید، کیٛاہ چھِ ونان اتھ، سکوٗلن یتھ مخالفت۔ سکوٗلن چھنہٕ مخالفت، لیکن سکوٗلن منٛز یِم زن ذمہ دار حضرات چھِ، تِم ہیٚکن واریاہس حدس تام یتھ چیٖزس اپنٲیِتھ تہِ، خۄدا تہٕ خۄداے سُنٛد رسوٗل کیٛاہ گوٚو، پھر بھی نہیں کرتے ہیں تو اس سے بڑی بدبختی کی کیا بات ہے؟ پونٛسَے یوت ما چھُ سورُے؟ ایجوکیشن ما گٔژھ، اَمہِ سۭتۍ چھُ أکِس اِنسان سُنٛد کیریَر گژھان داغدار۔ یہِ اوس ایجوکیٹڈ ہو، وٕنہِ تہِ چھُ وَنان، دَپان، یِم زَن یِم نیٚبرِم ممالِک چھِ، بوزان تَر اور پَران، اگر تَتہِ کانٛہہ ٹیٖچَر آسہِ، ساروی کھۄتہٕ زیادٕ ریسپیکٹ چھُ تَتہِ ٹیٖچَرَس۔ کیٛازِ؟ دَپان، یہِ گوٚو ہیٚچھناوَن وول، أمِس چھُ واریاہ زیادٕ قدر۔ ییٚتہِ چھَنہٕ قدرٕے، کیٛازِ؟ تٔمۍ گِرٲو گۄڈٕ پَنٕنۍ قدر پانَے۔ ہم کرِ نہٕ دَرٕ تہٕ یہِ دِیہِ ڈیوٹی۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل چھُس دِوان صُبح و شام کرٛٮ۪کہٕ، ژٕ کر تہٕ ڈیوٹی ہٕنٛز پابنٛدی۔ تَتھ چھَس نہٕ گرٛین، أمۍ سٕنٛز چھَس گرٛین۔ کیٛازِ؟ تَتہِ چھُس پَے بہٕ گژھٕ ٹٔرمِنیٹ۔ ییٚتہِ چھُس نہٕ یاد کینٛہہ، بہٕ گژھٕ ڈِسمِس فرام جنت، بہٕ گژھٕ جہنمس۔ تۄہہِ چھُو باسان یِم گراؤنڈ سطحس پٮ۪ٹھ یِم گٔے لۄکچہِ مۄکچہِ جذبٲتی کتھا، مگر ریئل چھِ یِہوٚے کتھ۔ صحابہن منٛز اگر اوٚڑ گۄناہ گٔیو دوٗر، اگر اکھ گۄناہ، یہِ حظ یہِ اکھ گۄناہ گٔیو دوٗر، اگر اوٚڑ گۄناہ گژھِ ہا تِمن، تِمن ٲس بے قرٲری لگان۔ عمر فاروق ہیوٗ صحابی، یُس صحابی ییٚمِس عشرہ مبشرٕچ سرٹیفکیٹ محمد رسول اللہ چھُ دِوان، سُہ چھُ کھوٗژۍ کھوٗژۍ یِوان حضرت مصعب بن عمیرس نِش، اے مصعب، ژٕ وَن تہٕ سورُے گوٚو ٹھیٖکھٕے، مگر ژٕ چھُکھ چوٗنٛکہِ رازدارے محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ وَن تہٕ مےٚ کُنہِ کھاتس منٛز ما تَتہِ لیکھِتھ مُنٲفقن ہٕنٛدِس لِسٹس منٛز میون ناو؟ أمِس مُتعلِق ووٚن محمد رسول اللہ کہِ اگر مےٚ بعد آسہِ ہا نبی، سُہ آسہِ ہا محمد رسول اللہ، پتہٕ آسہِ ہا نبی حضرت عمر فاروق۔ أمِس چھِ یوٗتاہ لرز طٲری گژھان، خبر میون ناو ما چھُ کُنہِ جایہِ مُنٲفقن ہٕنٛدِس لِسٹس منٛز آمُت، یُس زن لِسٹ تھوٚمُت چھُ حضرت أمِس مصعب بن عمیر رضی اللہ تعالیٰ عنہس نِش۔ حذیفہ بن یمان، سوری، حذیفہ بن یمانس نِش، حذیفہ بن یمان، مصعب بن عمیر۔ تہٕ میانیو عزیٖزو، یۄس یہِ ایٖمان چھُ، یۄس تۄہہِ الحمدللہ وٕنیُک تام تھوڑا بہت کینٛہہ، اَتھ چھِ تیٚلہِ قدٕر، اَتھ چھِ تیٚلہِ حصر، ییٚلہِ زَن اَتھ سۭتۍ سۭتۍ آسن اعمالِ صالحہ۔ کیٛازِ؟ ییٚمہِ ساتہٕ اکھ کلمہٕ پرن وول کلمہٕ پران چھُ یا ییٚمہِ ساتہٕ زٮ۪وان چھُ، یہِ چھُ چوٗنٛکہِ صاف شفاف زٮ۪وان، یُس أمِس سُہ ایٖمانس سۭتۍ تہٕ تتھ اسلامس سۭتۍ تہٕ تتھ نبیَس سۭتۍ سُہ تعلق وۄنۍ سمجھایو مےٚ، سُہ نوٗرٲنی زٕژٕ چھُ، سُہ چھُ آسان مٲنۍ تو تمہِ ساتہٕ 100 بٹہ 100 أمِس اندر دِلس منٛز نوٗر۔ ییٚلہِ یہِ بڑان بڑان چھُ، اگر یہِ اعمالِ صالحن کُن آو نہٕ، اگر یہِ گۄنہان کُنُے یوت گوٚو، اعمالِ صالحن کُن آو نہٕ کینٛہہ، توبہٕ کِس دروازس پٮ۪ٹھ آو نہٕ کینٛہہ، یُس مےٚ تۄہہِ مضموٗن سمجھو، أہنٛز یہِ ایٖمانٕچ لیول یۄس زن سٹارٹس ٲس، زینہٕ وِزِ نوٗرٕے نوٗر اوس أمِس أنٛدرٕ شِکم، نوٗرٕے نوٗر اوس أمِس سیٖنہٕ، نوٗرٕے نوٗر اوس أمِس دِل۔ ییٚلہِ یِم ظُلمات سۭتۍ بوٚر، أمِس نہ چھےٚ روزان پتہٕ اعمالِ صالحن نہ کرنہٕ موٗجوٗب، نہ کرنہٕ سبب تَمِچ ایٖمانٕچ قدر کینٛہہ۔ اَدٕ چھُ اُہُنٛد دہریہ بنُن آسان، اُہُنٛد خداے کٔرِن رحم قیامتچن علامتن انکار کرُن آسان۔ کیٛازِ؟ نمازِ سجدٕ چھُنہٕ زانٛہہ دِونٕے۔ ہاں؟ مُسلمان چھِ سمجھان، بہٕ پرٕ جمعہ سے جمعہ نماز، بہٕ گوس کامیاب۔ أمِس فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ ترٛےٚ جمعہ ترٛٲے عمداً قصداً، رۄب چھُ أہنٛدِس دِلس لگاوان نفاقٕچ مۄہر۔ نفاقٕچ مۄہر چھُس لگاوان۔ نفاق مۄہر کتھ چیٖزس چھِ لگاوان؟ تیٚلہِ حض ؤنِو تُہۍ جوان۔ مۄہر ییٚلہِ لگٲو، سُہ کیٛاہ گوٚو؟ سُہ گوٚو کمپلیٖٹ کانٛہہ چیٖز تتھ چیٖزس منٛز۔ ییٚتہِ چھُ نبی صٲب، یہِ چھُ حدیث ابو داؤدس منٛز۔ میٲنۍ رٮ۪وایت چھَنہٕ کینٛہہ، بہٕ کُس چھُس؟ نبی صٲب یُس ترٛےٚ جمعہ ترٛایہِ مُسلسل، نبی صٲب فرمان، أہنٛدِس دِلس چھِ نفاقٕچ مۄہر لگان۔ امیُک مطلب گوٚو، اَدر وٲرڈز، یہ تو منافق ہے۔ اور نمازن متعلق لُکن چھُ باسان، وۄنۍ آمٕتۍ مولوی صٲبا پران اوٗرۍ وعظا، یہِ چھُنہٕ تیوٗتاہ تہِ مسلہٕ کینٛہہ، اَسہِ گژھن کۄلہِ آسٕنۍ آباد۔ آباد کتھ چھِ یِمن یِوان؟ یِمن پنُن شِکم بٔرِو بتہٕ سۭتۍ، یِمن تہِ بٔرِو شِکم بتہٕ سۭتۍ۔ پانہٕ تہِ کھیٚیِو ناٹہٕ ترٛکھ، یِمن تہِ کھیٛانٲیِو ناٹہٕ ترٛکھ۔ میں صراحتاً کہتا ہوں، اَسہِ کیٛاہ چھُ پنُن محور بنوومُت، فیوٗچر بنوومُت، پلاننگ۔ پانہٕ تہِ بِہِو صوفاہس پٮ۪ٹھ، یِم تہِ بِہنٲیِو، پانہٕ تہِ چلٲیِو اینڈرایڈ موبایل، سمارٹ، یِمن تہِ دِیِو۔ یعنی سہوٗلیات زندگی چھِ سمجھان، یِم کیٛاہ گوٚو؟ یہِ گوٚو کامیٲبی ہُنٛد راز۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ پروردگار ونان، بوٗزِو وۄنۍ آیت سے پنجٲبی سُر۔ اعلموا، بوٗزِو، زٲنِو، کن مُژرٲیِو۔ اعلموا کے معنی جان لو۔ اور جان لو، یعنی کہ خوب سمجھ لو، ترجمہ نہیں کر، ترجمہ کیا ترجمہ نگارو۔ اعلموا انما الحیاة الدنیا لعب ولہو۔ اے بوٗزِو لوٗکو، پروردگار چھُو تۄہہِ ونان صاف تہٕ شفاف طریٖقس پٮ۪ٹھ، یُس زن یہِ دُنیا چھُ، یہِ دُنیا چھُ ٹوٹل کیٛاہ؟ نمبر 1، لعب۔ لعب چھِ ونان کھیل تماشس، کھیل تماشس۔ نمبر 2، لہو۔ لہو چھِ ونان گِنٛدنسٕے، مگر مٕکرِس گِنٛدنس، یتھ ونان بیکار گِنٛدُن چھُ، فضوٗل گِنٛدُن چھُ، یتھ زن ونان چھِ یہِ حض یہِ کھیل کوٗد، ؤنِو دۄنوٕنی تُہۍ ترجمہٕ، یہِ دُنیا چھُ ٹوٹل کھیل کوٗد۔ مزید نمبر 2، وزینة و تفاخر، بیٚیہِ چھُ یہِ دُنیا ظٲہری سجاوٹ اکھ۔ کیٛاہ چھُ یہِ؟ نمبر 3، بیٚیہِ چھُ تۄہہِ خٲطرٕ أکِس بیٚکِس پٮ۪ٹھٕ فخر جتناونُک اکھ ذٔریعہٕ۔ یہِ دَپہِ مےٚ زبردست مکان، یہِ دَپہِ مےٚ زبردست نوکری، یہِ دَپہِ مےٚ زبردست خاندارِنۍ، یہِ دَپہِ مےٚ زبردست فلٲنی باغ۔ تفاخر بینکم، ترٛیٚیِم چیٖز فرموو رۄبن، اور بیٚیہِ چھُ یہِ تُہنٛدِ خٲطرٕ فخرُک اکھ چیٖز۔ نمبر 4، تکاثر فی الاموال والاولاد، دۄن چیٖزن منٛز زیادتی، یہِ وَنہِ بہٕ کرور پتی، ہُہ وَنہِ بہٕ ارب پتی، یہِ وَنہِ کھرب پتی، یعنی اولادن، بیٚیہِ اولادن منٛز کیٛاہ، ژےٚ کٔژو اولاد؟ ییٖتیٛاہ زیادٕ اولاد آسان، تیوٗتاہ چھُ گُنڈٕ باسان ذہنس منٛز۔ بہٕ ژور اولاد وول، ژےٚ کٔژ حض؟ زٕے۔ اے، ژےٚ زٕے چھِ، مےٚ چھِ ژور پیٖنتۍ، ژےٚ، مےٚ 10، أمِس پانٛژھ، أمِس ترٛےٚ۔ اللہ تعالیٰ پانے فرماوان، یِمنٕے چیٖزن ہُنٛد چھُ ناو دُنیا۔ کٔژن چیٖزن ہُنٛد؟ نہ چھُس بہٕ ونان۔ اعلموا ان الحیاة الدنیا لعب و لہو، کھیل کوٗد۔ بیٚیہِ نمبر 2، زینة و تفاخر، زینت۔ یِتھ کٔنۍ جوان چھِ کران، بہٕ دَپہٕ تۄہہِ وۄنۍ مزیٖد اَتھ تفصیٖل۔ ترٛیٚیِم چیٖز، تفاخر بینکم، فخر کرُن پانہٕ ؤنۍ۔ ژوٗرِم چیٖز، تکاثر فی الاموال والاولاد، مالس تہٕ اولادس منٛز کثرت کرٕنۍ اور پانہٕ ؤنۍ فخر جتاوُن، مےٚ چھُ زیادٕ، ژےٚ چھُے کم، مےٚ چھُے زیادٕ، ژےٚ چھُے کم۔ رۄب چھُ فرماوان، اَمِچ مثال چھِ جسٹ لایک، وٕچھِو، کمثل غیث، یہِ گٔے مثالا زن تہِ پیوٚو روٗد۔ کیٛاہ پیوٚو؟ یہِ چھِ کِسانن خٲطرٕ مثال، بلکہِ سۄے مثالٕے چھِ رۄبن دِژمٕژ گرٛیستٮ۪ن ہٕنٛز۔ کمثل غیث، یہِ مثال چھِ زن تہِ تِژھٕے اکھ روٗد پیوٚو۔ أعجب الكفار نباته، یِم زن خۄداے سٕنٛدۍ مُنکِر کٲفِر، ٲخرتٕکۍ مُنکِر، تِم چھِ ونان، واہ واہ، روٗدے پیوٚو، یِمن چھُ یہِ روٗد باسان خۄش، واریاہ رُت باسان اور خۄش کُن چھُکھ باسان۔ کیازِ؟ یِمن چھِ پَیی، کیازِ کہِ ییٚلہِ روٗد سٲنِس اَتھ یہِ بیٲلِس ویٲلِس پٮ۪ٹھ پیوٚو، وۄنۍ کیٛاہ کھسہِ؟ یہِ چھُ اَسہِ تہِ پَے، بیول کھسہِ رٕتۍ پٲٹھۍ، یہِ دی زبردست پوش، پَتہٕ کھسہِ اَتھ زبردست مال۔ پروردگار فرمان پَے، ثم يهيج، پَتہٕ چھِ تَتھ، کیٛاہ چھِ وَنان اَتھ، اَمہِ بٲرشہِ پَتہٕ تَتھ یُس زَن کھسان حض، کیٛاہ یہِ بیول ییٚلہِ کھوٚت، اَتھ چھِ وَنان، اور پھر یہ خوب زور پکڑتی ہے۔ چھُنہ، روٗدٕ پَتہٕ کیٛاہ چھُ عموٗماً گژھان؟ یکدم بیول یِوان زٮ۪تھ۔ یی چھُ سمجھاوان رۄب۔ فتراه مصفرا۔ چلو، رۄب فرمان، چلو۔ اَمہِ پَتہٕ چھُ اَکھ وقتہ واتان وۄنۍ تہٕ تُہۍ چھُو وۄنۍ واتان، یہِ وٲژ وۄنۍ کَتھ پٮ۪ٹھ، کَتھ پوینٹَس پٮ۪ٹھ؟ پوینٹ اَکھ، پۄپُن۔ پۄپنَس، زرد گٔیہِ وۄنۍ کھیتی۔ زردی رنٛگ چھُس نا گژھان؟ ہاں؟ یہِ چھِ زردی وَنان کٲشِر پٲٹھۍ۔ زرد گٔیہِ کھیتی وۄنۍ۔ فتراه مصفرا، تُہۍ چھِو وٕچھان یہِ کھیتی گٔے زرد وۄنۍ۔ رۄب چھُ ثم يكون حطاما، مگر اَمہِ پَتہٕ چھُ اَکھ وقت واتان، اَمہِ پَتہٕ چھُ اَتھ، أتھۍ اَتھ بیٲلِس یُس پوٚپ تہِ وغیرہ، یہِ چھُ چوٗرٕ چوٗرٕ گژھان۔ روٗد پیوٚو، کٲفرن باسیو روٗد چھُ شاندار۔ ٹھیٖک چھا؟ یہِ کھوٚت، زور روٚٹ، بیٚیہِ پھپھیو تہِ، پتہٕ چھُس واپس اللہ تعالیٰ اَڑٕ برٛونٛہہ کران تہٕ بوٚد ژھٕنان کٔرِتھ۔ یہِ چھُنہ سٲرسٕے بیٚیِس گژھان۔ اَمہِ پتہٕ کیٛاہ چھُ گژھان؟ کِہیٖنۍ نہٕ۔ رۄب چھُ فرماوان، وفي الآخرة عذاب شديد۔ مگر اگر تُہۍ دُنیہٕچ یِم نعمژٕ سمجھِو یِمٕے، یِم زن پٮ۪ٹھ کنہِ اوس، تیٚلہِ گژھِ بوزُن تُہُنٛد، ٲخرتس منٛز چھُو تۄہہِ دردناک عذاب، خطرناک عذاب رۄبن تیار تھوٚومُت۔ ومغفرة من الله ورضوان، مگر رۄبن چھِ تۄہہِ مغفرت تہِ تھٲومٕژ، رضوان، خۄشنوٗدی تہِ تھٲومٕژ۔ اور وما الحياة الدنيا إلا متاع الغرور، خوب گژھِ بوزُن، یہِ دُنیا یُس زن چھُ، یہِ چھُ دھوکُک اکھ سامان، غروٗر، دھوکُک اکھ سامان۔ تۄہہِ کیٛاہ سمجھِو؟ وٕچھِو وۄنۍ کیٛاہ چھُ اللہ تعالیٰ اصل مےٚ یژھان آیہِ۔ اللہ تعالیٰ چھُ دپان، بوٗزِو، یہِ دُنیا، اچھا، حضرات محدثین شاندار تشریح کران، فرماوان چھُ، ییٚتہِ دوٚپ اللہ تعالیٰ ہن یِم کینٛہہ چیٖز، دراصل چھُ یِمن کینٛژن چیٖزن، کینٛژن انسان سٕنٛدٮ۪ن زندگی ہٕنٛدٮ۪ن پیریڈن سۭتۍ تعلق۔ ساروی کھۄتہٕ گۄڈٕنیتھ کیٛاہ انسانس یِوان زندگی منٛز؟ بچپن۔ بچپنس منٛز کُکُن آسان انسانس مٲلان؟ ٹٕکہٕ، گِنٛدُن، ژرٛنٛگہٕ ژرٛنٛگہٕ۔ اللہ تعالیٰ چھُس ونان، بوز تیٚلہِ، گۄڈٕ چھے تِمہٕ ژرٛنٛگہٕ ژرٛنٛگہٕ ژےٚ کینٛژن ؤرین تُلنہِ۔ پتہٕ ییٚلہِ بوٚڑ پہم گوٚو، وۄنۍ گٔے جوان، تِلہٕ کنگے۔ یپٲرۍ تہِ چھُنہٕ ویژھنٕے۔ ییٚتہِ گوٚو جیٖنٕز۔ ہاں؟ کیٛاہ حض، ژےٚ کیٛاہ ووٚنُتھ؟ مےٚ راتھ 2500 ہٕنٛز، از گوٚو 1500، 2500، یہِ گوٚو عام رقمہ یِمن نِش۔ اگر مالٮ۪ن یِمن ووٚن، تِمن چھُ گژھان أمۍ تہِ پھیوٚک بۄن کُن، دپان، "او، 2500 ہے، أسۍ ہے ٲٹھن دۄہن زینو 2500۔" تِمن چھُ کھٹکے وسان 1500۔ موٚکُر پرٛنٛٹ یُس زن لوگ کھڑوٗس انسانن، بیٚیہِ کم بخت ہمو مٔکریو، یِم زن دۄہ راتھ زِنا کران چھِ، تِم چھِ، اچھا، یہِ چھُ اوترٕ فِلمہِ منٛز تٔمی لوگمُت۔ یتھ کیٛاہ قۭمتھ؟ یتھ چھِ 2000 رۄپیہِ بس۔ یہِ کیٛاہ مسلہٕ چھُ؟ یہِ چھُ قرآن ونان، ییٚلہِ ژٕ تھوڑا جوان چھُکھ گژھان، ژےٚ چھُے اُکنُے مٲلان گژھان زیٖنتس کُن۔ چھُنہ یی؟ زیٖنتس کُن۔ تفاخر، امہِ پتہٕ چھُے وۄنۍ ژےٚ تھوڑا بہت بیٚیہِ تہِ گژھان بوٚڑ پہم، امہِ پتہٕ چھُکھ وۄنۍ ژٕ یِہوٚے فخر کران۔ پتہٕ بیٚیہِ رژھ کھنٛڈ گوٚکھ ژٕ، وۄنۍ چھُے نا أنٛدرٕ ٹاور یِوان، دپان چھُکھ نا، وۄنۍ چھُ کماوُن تہِ یِژٕے یوت، عٲشی کتہِ پزن کرٕنۍ؟ مٲلۍ سٕنٛدٮ۪ن رۄپین چھِ عٲش تگان سارنٕے کرٕنۍ، بیٚیہِ زبان ٹاس کٔرِتھ۔ مگر وۄنۍ چھُ اتہِ یِوان أمِس ناو، وۄنۍ چھُ پننٮ۪ن رۄپین عٲش کرٕنۍ، تتھ خٲطرٕ چھُ أمِس انسانس پٮ۪وان خیالات، انسانس پٮ۪وان سونٛچُن۔ اللہ تعالیٰ چھُس تٔتھۍ فرماوان، وتكاثر في الأموال والأولاد، پتہٕ چھے ژےٚ گژھان رجحانات بٔڑِتھ، وۄنۍ گژھن اولاد جوڑا آسٕنۍ، وۄنۍ گژھن بنگلہٕ جوڑا آسٕنۍ، وۄنۍ گژھِ آسُن فلیٹ ٹایپہٕ، یہِ گژھِ آسُن ییٚمہِ ٹایپہٕ، یی۔ پتہٕ چھُس اللہ تعالیٰ دپان، یہِ گٔے تِژھٕے ہِش مثالہ، ژےٚ چھُے موت واتان یُتُے۔ یِم تمام چیٖز یِم گٔنٛزرٲے، یِم چھا فی نفسی جٲیز کِنہٕ ناجٲیز؟ فی نفسی چھِ یِم سٲری جٲیز۔ یِم چھِ ناجٲیز، مگر اتھ منٛز چھُ غلو۔ رۄب چھُ یہِ یژھان ونُن، کیازِ کہِ برونٛہہ کُن چھُ ارشاد فرمان کہِ ٲخرتس منٛز چھُ چانہِ خٲطرٕ عذاب شدید تہِ تیار، بیٚیہِ سایڈٕ چھُ رحمت تہٕ رۄب سُنٛد رضوان پرٛاران۔ وۄنۍ چھُے ژےٚ وٕچھُن، یِم دور ژےٚ یِوان چھی، بچپن، گِنٛدنس سۭتۍ کانٛہہ پرواے چھُنہٕ، سُہ چھُے ژےٚ دورُے بچپن۔ مگر تَمہِ پتہٕ ییٚلہِ ژٕ وۄنۍ دہلیز جوٲنی پٮ۪ٹھ تھوٚوُتھ قدم، بلوغتس پٮ۪ٹھ تھوٚوُتھ قدم، امہِ پتہٕ نہ چھُے ژےٚ صرف دِننُے یوت، ژےٚ چھُے سۭتۍ سۭتۍ زیٖنت تہِ کرٕنۍ اختیار شریعت کٮ۪ن حدوٗدن منٛز۔ ژےٚ چھُے تُلُن ٹُکُن تہِ، سُہ تہِ چھُے شریعت کِس حدوٗدس منٛز۔ ژےٚ چھُے مال کماوُن، سُہ تہِ شریعت کِس حدوٗدس۔ ژےٚ چھُے اولاد کرٕنۍ پٲدٕ، خۄداے سٕنٛدِ فضلہٕ سۭتۍ ییٚلہِ عطا کری، تتھ تہِ چھُے تھاوُن ملحوظ شریعت تہِ، تتھ تہِ چھُ شریعت تہٕ قرآن تھاوُن۔ فرمو اللہ عز و جل، تیٚلہِ چھُنہٕ یہِ پرواے کینٛہہ، تیٚلہِ چھِ یِم سٲری چیٖز نوٗرٕے نوٗر۔ أتھۍ فرمو، "ورضوان من اللہ"، یہِ گٔے چانہِ رۄب سٕنٛز تیٚلہِ تتہِ ژےٚ خوشنوٗری، دُنیاہس منٛز میوٗلُے عٲش ییٚمہِ ییٚمہِ طریٖقہٕ، اور ٲخرتس منٛز چھے رۄب سٕنٛز۔ مگر اگر نہٕ ژےٚ، رۄب چھُے فرماوان، ژےٚ چھُے تتہِ عذابِ شدید پرٛارُن۔ اور مزید فرماوان تیٚلہِ تہِ اکھ، اتھ چھِ ونان اللہ تعالیٰ، "جاتے جاتے یہ بات بھی سن لو"، کیا؟ اے انسانو، مگر خوب بوٗزِو، دُنیا چھُ متاعِ غرور، دھوکُک سامان۔ یہِ چھُ باسان تۄہہِ، وٕچھ کوٗتاہ خوٗبصوٗرت، نیوٗنو دِل، مگر حقیقت میں یہ کچھ بھی نہیں ہے۔ أتھۍ فرمو نبی صٲبو، معراج کِس موقعس پٮ۪ٹھ آیہِ مےٚ واریاہ چیٖز ہاونہٕ، من جملہ تِمو چیٖزو منٛز آو اکھ چیٖزا ہاونہٕ۔ بہٕ اوسُس جبرائیلس سۭتۍ کھسان معراجس، مےٚ آیہِ اکھ خوٗبصوٗرت خاتوٗن، ییٚمِس زن زیٖنت ٲس کٔرِتھ، زیوراتن منٛز ملبوٗس، شاندار پلو، اور ییٚلہِ سۄ بٕتھِ پیٚیہِ، تٔمۍ اوس مےٚ پانس کُن اٹریکٹ کرُن کہِ ژٕ گژھ مےٚ کُن مٲیِل۔ حضرت جبرائیلن دوٚپ، أمِس کُن نہ حض گٔژھۍ زِ نہٕ مٲیِل کینٛہہ۔ ییٚلہِ پتہٕ واریاہ برونٛہہ پوٚکُس بہٕ، وۄنۍ پرٛژھ مےٚ جبرائیل علیہ السلامس، اے جبرائیل، ژٕ وَن تہٕ مےٚ، یہِ کُس چیٖزا اوس یُس مےٚ پانس کُن یہِ خاتوٗن؟ دوٚپنس، یا رسول اللہ، یہِ حض اوس دُنیا۔ محمد رسول اللہ چھُ ہمیشہ دُنیاہس لتھ ژھٕنمٕژ، مگر یہِ ووٚنُکھ نہٕ کمٲیِو مہٕ کینٛہہ۔ کماونٕچ ترغیب دِژ پانہٕ محمد رسول اللہ، ترغیب دِژ قرآنن تہِ، اور قرآنن ووٚن بعض دفعہ مالس خیر۔ کیٛاہ ووٚننس؟ اور عربی زانن وٲلۍ چھِ بوزان، ونان خیر لفظ چھُ ونان سٲری، تُہۍ تہِ چھِو ونان خیر، بہتری۔ کیٛاہ؟ مگر قرآنن کوٚر مالس لفظ یوٗز خیر۔ اور بیٚکِس جایَن کوٚرُن قرآنن یوٗز بار بار استعمال فضل اللہ۔ کیٛاہ کوٚرُن استعمال؟ گوٚو فضل چھُ تۄہہِ تران فکرِ، خۄداے سُنٛد فضل۔ گوٚو اللہ تعالیٰ کا فضل تلاش کرو، قرآنُک حُکُم چھُ مالس خٲطرٕ۔ خیر لفظ کوٚر قرآن، مگر محمد رسول اللہ صلی اللہ علیہ وسلم یا حضرت اللہ جل مجدہ، تِمو دوٚپ، یہِ دُنیا چھُ مگر پننِس دِلس منٛز والُن۔ سُہ کِتھ کٔنۍ چھُ؟ سۄ چھِ یِہوٚے مثال، مےٚ ؤنِو تۄہہِ، یہِ گِلہٕ گٔژھۍزیو نہٕ کینٛہہ۔ مےٚ ؤنِو تۄہہِ، قرآن چھُوا تُہۍ زانان یا پران؟ دَپان، اَسہِ آسہِ ساروی پوٚرمُت، اَسہِ چھُ زمانہ وۄنۍ، اَسہِ چھُ پوٚرمُت تہٕ مٔشرومُت چھُ۔ یِہوٚے گوٚوا تیٚلہِ قرآنس سۭتۍ محبت؟ اور اگر تۄہہِ دوٚپوُ، اَسہِ چھُنہٕ پوٚرمُتُے، تۄہہِ ہیوٗ چھُنہٕ تیٚلہِ کانٛہہ بدنصیٖبا کینٛہہ۔ یہِ نِیِو مےٚ نِش تُہۍ کَتھ بوٗزِتھ۔ گَرٕ گٔژھۍزیو، أچھ قطرٕ ژور ترٛٲیزیو یا وٕنۍ ترٛٲیزیو، پَتہٕ ؤنۍزیو رۄبَس، رۄبا، بہٕ فقیٖر، بہٕ عاصی، بہٕ گۄناہ گار، بہٕ بدکار، 60ن منٛز، 50ن منٛز، 40ن منٛز، اور مےٚ نہٕ وٕنہِ تہِ قرآن پوٚرمُت۔ بہٕ کوٗتاہ بدنصیٖب چھُس۔ اگر پوٚرمُت چھُم، پٔزی وَنان مولوی صٲب، بہٕ قرآن کھولنَے، اے محمد رسول اللہ، ییٖتیٛاہ جتن تُل، وۄنۍ چھُنہٕ محمد رسول اللہ سُنٛد محبتٕے سانٮ۪ن گرن منٛز تہِ۔ ہے نبی علیہ الصلوۃ والسلام، ییٖتیٛاہ تکلیٖف تُلۍ، تُہُنٛد چھُنہ تیٚلہِ محبتٕے وۄنۍ اَسہِ۔ یہِ چھُ معموٗلی گژھان مُجاہد کا شہیٖد۔ یہِ چھو تۄہہِ میٖٹھ مثال، بیٚیہِ رٕژ مثال باسان۔ تُہۍ چھِو آسان ننہٕ وٲری تور دَوان جنازس، کیٛازِ تُہۍ چھِو دَپان یہِ گٔے کَمہِ خٲطرٕ؟ تُہۍ بوٗزِو مثال میٛٲنۍ، یہِ أمۍ بندے خداہن چھُ زُو پیش کوٚرمُت خدایس خٲطرٕ، خداے سٕنٛدِس رسوٗلس خٲطرٕ، دیٖن کہِ بُلندی خٲطرٕ۔ پَتہٕ زانہِ سُہ تہٕ تُہٕنٛز نیت، تۄہہِ چھُنہٕ کرُن میٹر، نہ چھُ چھیڑنُے، مگر تۄہہِ کوٗتاہ جذبہٕ آسان۔ جوانن یی کتھ سمجھن، بہت اچھی بات۔ مگر میٲنۍ محمد رسول اللہ تہٕ چٲنۍ محمد رسول اللہ چھِ ییٚتھی زخم ہتھ ؤنی کِنۍ۔ حالانکہ حضرت حمزہ، امیر حمزہ، پنن چچہِ باب سیرتس منٛز چھُ لیکھِتھ، ییٚمہِ ساتہٕ ہند بن، نہ، ہند بن ہالہ اوس سا ناو شاید، ہندا اوس ناو، بس، ہندا، ییٚمہِ ساتہٕ تٔمۍ حبشی غلامس، تٔمِس وحشیس اوس ووٚنمُت کہِ ژٕ کرُن یہِ قتل، بہٕ دِمے ژےٚ یوٗتاہ انعام۔ ییٚلہِ قتل کوٚرُن اور پننیو چشمو چھُ وُچھمُت محمد رسول اللہ پننِس پیٚترس سُہ چاک کران، پتہٕ تِم کلیج کڑان، دِل کڑان، پتہٕ اوس ژاپان ہندا۔ کانٛہہ مُجاہد ہیٚکہِ نہٕ تیٖژاہ قۄربٲنی دِتھ، کانٛہہ مُفتی تہٕ مولوی ہیٚکہِ نہٕ تیٖژاہ قۄربٲنی دِتھ، کانٛہہ ہیٚکہِ نہٕ سوٗنٛچِتھ تہِ تیوٗتاہ۔ سُہ کیٛازِ کرِ پنُن گرٕ بار فدا تہِ، سُہ ہیٚکہِ نہٕ تَمہِ کِس عشرِ عشیٖرس تہِ وٲتِتھ۔ أمِس محمد رسول اللہ صلی اللہ علیہ وسلم گوٚو محبت کُنہِ تہِ دِل کِس خانس منٛز آسنُے۔ وۄنۍ؟ چانٮ۪ن سانٮ۪ن بچن یا یِمن سانٮ۪ن اولادن، یِمن گوٚژھ یتھ موبایل فتنس کُن یوٗتاہ ٹایم آسُن کہِ 2-2 بجہِ شۄنٛگن یِم، مگر محمد رسول اللہ سٕنٛز سیرتُک اکھ پیج پرن نہٕ کینٛہہ۔ تِمو پٔر نٮ۪ماز، یِم پرہن نہٕ نٮ۪ماز کینٛہہ۔ امہِ کھۄتہٕ کیٛاہ چھِ بدقسمتی سٲنِس یتھ معاشرس کہِ قرآن چھِنہٕ پران کینٛہہ، نبی صٲبٕنۍ سیرت چھِنہٕ پران کینٛہہ۔ ییٚلہِ زن تُہۍ پیرنٹ، بہٕ چھُسو تۄہہِ لاب دِوان یہِ بارہا، یہِ چھُ میون تۄہہِ ضمیٖر جھنجوڑان کہِ اگر تُہۍ پننٮ۪ن اولادن ییٖژاہ رۄپیہِ لاگان چھِو دُنیہکِس کیریَرس پٮ۪ٹھ، ٲخرتُک کیریَر کوٗتاہ بنووُ تۄہہِ تُہُنٛد؟ اور مالٮ۪ن چھُ اکثرن پَے، پتہٕ چھُ مولوین تہٕ مُفتین نِش یِوان تہٕ فون تہِ یِوان، نہ حظ، مےٚ حظ کھکھٕر دِوان وۄنۍ نیٚچوٗ تٔمِس بدبختس اولادس۔ ییٚلہِ نہٕ زانٛہہ توٚر فِکرے مول کیٛاہ گوٚو، موج کیٛاہ گٔے، پزن آسہِ ہا 60-70 منٛز سُہ مول نعوذ باللہ برٛیٹھیومُت تہِ، یہِ اوسا کھکھرِ لایق کِنہٕ یہِ اوس خدمتس لایق؟ یہِ چھُنہ سمجھُن، مگر أمِس اولادس سمجھایہِ کُس؟ ژےٚ نَے چھُتھ مولا ٹوٹھا، او بابا، ژےٚ نہ چھُتھ سُہ تُکُن لوگمُتُے، تٔمِس تہِ نہ چھُے زیادٕ خطا کینٛہہ۔ تٔمۍ وٕچھ لُکہٕ ہٕنٛز کوٗر، تٔمِس باسے سۄ حوٗر، تٔمۍ کوٚر تٔمِس دِلہٕ سورُے دُنیا تہٕ ٲخرت تُکنُے یہِ حظ یہِ اٹریکٹ، تٔمِس نہ روٗزُکھ ژٕ یادٕے، کیٛازِکہِ ژےٚ نہ چھَتھ تٔمِس تعلیٖم دِژمٕژ۔ بہٕ چھُس وُنہِ تہِ وٕچھان، وُنہِ تہِ وَنان، یِمن گۄلابن، یِم زَن 15 وُہٕرۍ، 20 وُہٕرۍ، تۄہہِ چھُو نا پَے، یہِ گوٚو سون ترٛال ایریا۔ تُہۍ ٲسِو بِہِتھ شاید شاہ آبادٕکۍ ٲسِو کِنہٕ شاید سون ترٛال چھُ۔ وَنان تہِ چھُو اورٕ، تعریٖف تہِ چھِ کران ترٛالَس، خۄدایَن آسہِ صفت دِتھ، ترٛال چھُ واریاہ زیادٕ۔ میں کہتا ہوں، ترٛال چھُ وٕنکیٚس ڈرٛگسَن کُن یِتھ کٔنۍ لَپکان۔ یِم گۄلاب 15 وُہٕرۍ چھِ برباد گٔمٕتۍ۔ ہر گامس منٛز چھِ ریشو، ژور لڑکہٕ، پانٛژھ لڑکہٕ، ترٛےٚ لڑکہٕ، 10 لڑکہٕ۔ کیٛاہ حظ؟ تِم چھِ لۄکٕٹۍ لۄکٕٹۍ تِم سِرینج یوٗز کران، بیٚیہِ چھِ تِمے سپلاے کران۔ پنُن مینٹل پاور ختم، فزیکل ایکٹیویٹیز ختم، مٲلۍ ماجہِ سُنٛد کیریئر ختم، کیریکٹر ختم، پنٕنۍ زندگی ختم۔ مگر تُہۍ چھِو نا سمجھان کہِ أمِس کیٛاہ گوٚو؟ أمِس چھِ اَکے چیٖزٕچ کمی، أمِس آپرو نہٕ اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد عشق تہٕ محبت۔ فری فایرُک محبت کیٛازِ چھُس؟ کیٛازِ أمۍ چلوو سُہ؟ فری فایر گیمہٕ وغیرہ کۭژاہ چھَس بٔرِتھ دٮ۪ماغَس تہٕ دِلَس منٛز؟ بانٛگ چھِ گژھان، بوزان چھا؟ کیٛازِ؟ اَتھ چھُ گۄڈٕنٮ۪تھ مٲلِس ماجہِ خطا۔ اَتھ گوٚو کہِ بَچہِ بَنہِ بھوٗت، اَکہِ ماحولیاتُک اثر پیٚیہِ، سُہ چھُ أسۍ تہِ مٲنِتھ تہٕ زٲنِتھ۔ ٹارچرس منٛز روٗزِتھ گژھِ ٹارچر۔ 10 لڑکہٕ چھِ چلاوان، کٔہمِس لڑکس تہِ پیٚیہِ دِلس منٛز یا یتھ دٮ۪ماغس منٛز، کیٛاہ چھُ ونان اتھ، ہو، بہٕ تہِ چلاوٕ ہا موبایل، مگر اگر تٔمِس مٲلۍ سٕنٛز گرِ تربیت آسہِ، تٔمِس یی 10 لٹہِ یاد۔ اور اوپشن چھُ، بہٕ چھُس راتھ تہِ کتھِ آسان بیان کران، اپارِ، مےٚ دوٚپ، انٹرٹین چھُنہٕ کرُن ناجٲیز کینٛہہ۔ کیٛاہ؟ انٹرٹین کرُن چھُ ناجٲیز کینٛہہ۔ یُس زن یہِ یِم جوان چھِ یِوان، یِم چھِ دپان، مولویو بنوو وٕنکیٚن دیٖن تہِ باؤنڈ۔ نہیں۔ اور انٹرٹین کرُن کٔمۍ دوٚپ منع؟ ودنُے یوت کتہِ چھُ؟ ہاں، تیٚلہِ نَے 5 دۄہ تہِ نیرن کینٛہہ، یا ہارٹ پیشنٹ بنہِ، شیٚیِمہِ دۄہ آسہِ یہِ حظ یہِ ڈانٛچہِ منٛز نیُن ہسپتال یا کُن۔ نہیں، یہِ کتہِ چھُ تعلیٖماتِ نبی؟ تیٚلہِ کیٛاہ؟ انٹرٹین کرو، مذاق کٔرِو، ہنسی مذاق کرو، کھیلو، کوٗدو، مگر تِم ایکٹیویٹیز کٔرِو یِم زن تۄہہِ جٲیز کرِ شریعتن۔ والی بال کھیلو، منع کُس کران؟ کرکٹ کھیلو، منع کُس کران؟ فٹ بال کھیلو، منع کُس کران؟ کبڈی گِنٛدِو، منع کُس کران؟ گیمہٕ ہا، صرف بیٹ گژھِ نہٕ آسُن کینٛہہ، شرطو گژھِ نہٕ آسُن کینٛہہ۔ ہاں، مگر یہِ چھُ زہریلہٕ تَمہِ خٲطرٕ۔ وجہ، یہِ چھُ تٔمِس دٮ۪ماغس مفلوٗج ژھٕنان کٔرِتھ۔ اور أڑِس گھنٹس گٔیو انٹرٹین گژھُن وۄنۍ جٲیزی، اگر بیٹ آسہِ ہا یتھ کُن پٮ۪ٹھ کینٛہہ، مگر گھنٹہٕ وادن کیٛاہ، 5-5 گھنٹہٕ چھُ سُہ دٮ۪ماغ أتھۍ کُن رلاوان، یتھ چھَنا نیگیٹو ریز نیران، یتھ چھَنا الٹرا ریز نیران، تِم کوٚت چھِ پٮ۪وان؟ تُہنٛزن أچھن پٮ۪ٹھ۔ تِم کوٚت چھِ پٮ۪وان؟ تُہنٛدِس دٮ۪ماغس پٮ۪ٹھ۔ أمِس چھُ ساینسی اعتبار تہِ یوٗتاہ موبایل چلاوُن ہارمفل۔ مولوی سُنٛد واز اگر ویژی نہٕ، مگر پننہِ زندگی پٮ۪ٹھ کر رحم، وٕنہِ چھُے ژےٚ۔ واریاہن لڑکن چھُ راتس نِندرِ منٛز تہِ آسان کرٛٮ۪کہٕ ژلان ییٚلہِ ادٕ، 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 رٹُن، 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 رٹُن۔ یِمن چھُ باسان ہم جہاد کر رہے ہیں فری فائر پر۔ ان کو پتہ نہیں ہوتا ہے، أسۍ چھِ برباد پنُن پان کران۔ تِہنٛدِس مٲلِس چھُ اگر ونان کانٛہہ، گۄڈٕ چھُ گۄڈٕنیتھ تُہُنٛد مول ذِمہٕ دار، گۄڈٕنیتھ تُہُنٛد موج ذِمہٕ دار۔ کیٛازِ تٔمۍ رُکوو نہٕ یہِ۔ ییٚلہِ عادت پۄختہٕ چھِ بنان، پتہٕ چھُنہٕ یہِ پھِرُن واپس مُمکِن آسان۔ واریاہ مُشکِل گژھِ۔ یِمے ڈرگ وٲلۍ یِم بچہِ، وۄنۍ چھِ یِہنٛدِ خٲطرٕ ہسپتالو باضٲبطہٕ، تۄہہِ آسہِ زیادٕ پاے، کٔشیٖرِ منٛز چھِ باضٲبطہٕ یِہنٛدۍ یوٗنٹس کھوٗلمٕتۍ، یہِ چھو تۄہہِ پاے؟ تۄہہِ چھو نہٕ شاید یہِ پَیی، تُہۍ کَتہِ چھِو بسان؟ کٔشیٖرِ ہِنٛدٮ۪ن ہسپتالن منٛز چھُ واریاہن جاین ڈرگس پیشنٹن خٲطرٕ الگ یوٗنٹ قٲیِم کٔرمٕتۍ۔ تِمن چھِ رٹان تتہِ 21، 21 دۄہن تہٕ رٮ۪تن تہٕ 2 رٮ۪تن۔ پتہٕ چھِ تتہِ تِم نشہٕ وشہٕ کیٛاہ ٹریٖٹمنٹ کران۔ 2 رٮ۪تۍ چھِ تِمن باسان یِم گژھن ٹھیٖک تہٕ ترٛاوان چھِ یَلہٕ۔ اگر نہٕ، تتہِ چھِ مران تہِ۔ تُہۍ کتہِ چھِو؟ مےٚ ووٚن وٕنۍ تہِ، أسۍ چھِ پٮ۪ٹھ پٮ۪ٹھ، أسۍ صرف کرو مولوی سٕنٛز شکایت۔ أسۍ کیٛاہ؟ حمامس پٮ۪ٹھ گٔے، اَسہِ چھُنہٕ کانٛہہ تہِ ڈِسکس آسان، أسۍ کرہاو رُت ڈِسکس۔ اَتہِ کیٛاہ؟ ہشن ہٕنٛز، نشن ہٕنٛز، بیٚیہِ کیٛاہ؟ مولوی سٕنٛز بغاوت، مولوی سٕنٛز یہِ حظ یہِ، أمِس چھُنہٕ ٹھیٖکھٕے، ہُہ یہِ۔ میں کہتا ہوں، یہ اصول کے ساتھ، یہِ مسجد آسان صرف پانٛژھ وقت نمازٕے یوت خٲطرٕ، یِم آسہٕ قرآن درست کرناونہٕ خٲطرٕ۔ یِم آسہٕ تعلیٖم دیٖن عام کرنہٕ خٲطرٕ تہِ۔ مسجد نبویَس منٛز چھِ وٕنہِ تہِ گژھان احادیثن ہٕنٛدۍ درس، قرآنٕکۍ درس، سیٖرتٕکۍ درس، فقہٕکۍ درس۔ مکۃ المعظمس منٛز چھِ، ایون وہ کیا ہے، لیکن تَتِکۍ علماء، تَتِکۍ صلحاء چھِ وٕنہِ تہِ کَمہِ خٲطرٕ؟ متفکر درسن سۭتۍ۔ اَسہِ کٔر أتھس یہِ مجلس، اثر چھا پنُن کِنہٕ چھُنہٕ؟ ییٚلہِ یِہوٚے مجلس روزِ برقرار رٮ۪تس منٛز اَکہِ ساتہٕ، 2 رٮ۪تۍ اَکہِ ساتہٕ، 15 دۄہہِ اَکہِ ساتہٕ، پننہِ اعتبار تۄہہِ یہِ کیٛاہ باسہِ؟ اثر پیٚیہِ نا پنُن؟ مگر کِہیٖنۍ نہٕ، درٛاے یپٲرۍ جوان، یِمن سمکھے، یِم چھِ چوٗزے، یِمن چھُس بہٕ ونان مذاقس منٛز، یِم گٔے چِلر پارٹی، چِلر پارٹی سمکھے، پانٛژھ رلٲیِکھ پانس سۭتۍ، بیٚیہِ گٔے ہور، تتہِ تہِ کٔرٕکھ عشق بٲزیا، تتہِ چھنہٕ پَیی یِمن، کیٛازِ یِمن چھُنہٕ شعوٗرٕے، یِم چھِ لاشعوٗر آسان، بیٚنہِ کیٛاہ گٔے، کوٗر کیٛاہ گٔے، أسۍ کیٛاہ گوٚو، مولوی کیٛاہ گوٚو، مُفتی کیٛاہ گوٚو۔ اللہ قسم، اگر یِتھِس بچس سۭتۍ بنان چھُ، بہٕ چھُسو پانہٕ تۄہہِ ونان، أمِس سۭتۍ چھُنہٕ بنان وٕنکیٚس کرُن۔ اگر أمِس تُہۍ کٔرِو نا زیٖر زیٖر، یِتھ کٔنۍ سٲنۍ یِم بٕڑٕ ٲسۍ، بُزرگ ٲسۍ، اَسہِ سۭتۍ کران مذاق تہِ، ہُہ تہِ کھرٛٮ۪کھ تہِ، اللہ قسم، اگر أمِس سۭتۍ، یِم چھِ تورٕ وسان واپس اور بیٚیہِ چھِنہٕ لیکھان فحش کران۔ تُہنٛدۍ بچہِ ما یِم بہٕ تُہنٛدٮ۪ن گرن منٛز سُدھارنہِ؟ میون بچہِ ما یِیِو تُہۍ میٲنِس گرس منٛز سُدھارنہِ؟ ییٚتہِ چھِ اکھ عموٗمی تبلیٖغ، ییٚتہِ وَنہِ یہِ کَتھ اَسہِ۔ مگر ذِمہٕ دٲری چھےٚ نا، مےٚ ووٚن تی، سانٮ۪ن دِلن منٛز چھِ اصلی مےٚ خۄدا تہٕ خۄداے سُنٛد رسوٗل سٕنٛز محبتٕچ کٔمی گٔمٕژ۔ ییٚلہِ محبت درٛاو نٮ۪بر، اَتہِ کیٛاہ ژاو؟ مےٚ ووٚن، تُہۍ گٔژھِو یورٕ حظ، نہ حظ، بہٕ چھُسو تۄہہِ گُل گٔنٛڈِتھ حظ، معٲفی دیٖزیو مےٚ، مگر بہٕ چھُسو کھۄرن تہٕ تُہۍ ٹوٗپۍ ترٛاوان، خۄدا را سمجھِو تُہۍ یہِ کَتھ، ییٚلہِ تُہۍ گرٕ چھِو نا گژھان، گرٕ وٕچھِو تُہۍ شامَس چھُ خصوٗصاً سَمکھان تُہۍ شُرۍ بٲژ، تُہۍ کَتھ پٮ۪ٹھ چھِو پانہٕ ؤنۍ جویِن گژھان؟ دۄہَس ما سَمکھے کانٛہہ مُلٲزِم، کانٛہہ تٲجِر، کانٛہہ سٹوٗڈنٛٹ، نۄش پننہِ جایہِ آوُر وغیرہ۔ شامَس چھُ نا وۄنۍ ماحول کَمیُک بیٚہنُک، بَتہٕ پھوٚلہ کھٮ۪مو اَتہِ۔ نہ حظ، نہ حظ، میٛانہِ ٹاٹھیا، ژٕ وَن تہٕ تَتہِ کَمیُک ڈِسکس ژٕ تُلان؟ یا چٲنۍ نۄش، چٲنۍ کوٗر، چٲنۍ، تَتہِ چھا دیٖنُک ڈِسکس وۄتھان؟ أمِس کَپٲرۍ اَژِ وۄنۍ خۄداے تہٕ خۄداے سُنٛد رسوٗل سُنٛد محبت؟ تٔمۍ رسول اللہن ہے پنُن پان تھوٚو فدا اُمتس خٲطرٕ، قرآنس پیٚیہِ آیت نٲزِل کرٕنۍ۔ قرآن نے آیت نازل کی ڈبل مرتبہ۔ اَکہِ لفظ چھِ بدل، بیٚکہِ لفظ چھِ۔ سورہ کہفس منٛز، لعلك باخع نفسك على آثارهم إن لم يؤمنوا بهذا الحديث أسفا۔ اے یا رسول اللہ، یوٗتاہ غمگیٖن مہٕ گٔژھِو کینٛہہ، ژٕ کرکھ شاید پنُن پان قربان یِمن خٲطرٕ کہِ یِم گٔژھِ کتھ ایمان انٕنۍ قرآنس پٮ۪ٹھ، میٲنِس کلامس پٮ۪ٹھ متہٕ أنۍتن، مگر ژٕ مہٕ کر تہٕ یوٗتاہ پنُن پان وۄنۍ زیادٕ فکر مند۔ لعلك باخع نفسك ألا يؤمنوا۔ ییٚتہِ اوس ووٚنمُت ڈائریکٹ قرآنن، یا رسول اللہ، ژٕ کرکھ شاید پنُن پان وۄنۍ ذبحٕے فکرو سۭتۍ کہِ یِم چھِم نہٕ ایمان اَنان۔ یوٗتاہ دیُت تسلیہ نبیَس محمد رسول اللہ صلی اللہ علیہ وسلمس خداے ذوالجلالن، ہیٚکوا تُہۍ تہٕ بہٕ تُہنٛدۍ حقوٗق ادا کٔرِتھ؟ مگر اگر گرن منٛز پننٮ۪ن ماحول بناوہو، دۄہے پرہو سیٖرتُک اکھ ورق۔ دُنیہٕچ کتھ کٔمۍ کرِ منع؟ ہاں؟ خبرٕ کٔمۍ کرِ منع؟ یوٗٹیوٗبس پٮ۪ٹھ چھِ سٲری وٕنکیٚس خبرٕ وٕچھان۔ ہتہِ کٔرۍ زِ ہا 10 مِنٹن، دٔپۍ زِ ہا، بہٕ پرٕ سیٖرت، یا بہٕ بوزٕ سیٖرت، یا بہٕ بوزٕ کٲنٛسہِ رٕتِس مولوی صٲبُن کانٛہہ لیکچر أڑِس گٲنٛٹس 10 مِنٹن، سرے اَژِ۔ نہ حظ، سٮ۪ٹھاہ تکلیٖف چھُ تُلمٕتۍ محمد رسول اللہ چانہِ خٲطرٕ، میانہِ خٲطرٕ۔ مےٚ ووٚنُے ژےٚ وٕنۍ تہِ شہیٖد سٕنٛز اکھ مثال۔ ژٕ تہٕ بہٕ ہٮ۪کو نہٕ سمجھِتھ، یہِ کٔشیٖر رلٲیہُن، یہِ کٔرِہُن نبی صٲبہس تتھ جوٗتی مُبارکس فدا، یہِ گژھن تتھ تباہ، مگر یہِ ہیٚکہِ نہٕ نبی صٲبُن نعلانِ مُبارکُک یہِ کانٛہہ تہِ حصہٕ نکھٕ وٲلِتھ کینٛہہ، تیٖتیٛاہ چھِ تِمو قۄربٲنی دِژمٕژ۔ جوانس ییٚلہِ یی دَپہِ ہا، محمد رسول اللہ چھُ میون گوٚمُت طائف۔ طائفٕچ گُنڈو، أمِس پیٚیہِ ہا پَنُن یاد کہِ نہ، بہٕ تہِ چھُس اَتھ ایجہِ منٛز۔ سیٖرتَس منٛز چھُ آمُت اوباش قٕسم کے لڑکے۔ کیٛاہ؟ اوباش چھِ یِمنٕے، یِمن أسۍ وَنان چھِ لونڈٕ لفنگ۔ یِم قٕسمٕکۍ تِم ترٛٮ۪نوَے بٲے ٲسۍ مالدار۔ نبی صٲبَس باسیو، یِم اگر ایمان اَنن، طائف گژھِ شاید سورُے کنورٹ ایمانس منٛز، مےٚ میلہِ اکھ سٹرنگتھ۔ مگر ییٚلہِ تور گٔے، زید بن حارثہ اوس سۭتۍ، ییٚمِس زیدس متعلق قرآنن لفظ کوٚر استعمال، زید کِنہٕ اسامہ بن زید اوس؟ زید بن حارثہ اوس غالباً سۭتۍ، کیازِ کہِ یہِ اوس نا متبنی، متبنی گوٚو منٛگتہٕ لڑکہٕ۔ منٛگتہٕ کیٛاہ؟ یہِ منٛگتہٕ، یعنی أمِس اوس نبی صٲبو پتہٕ دوٚپمُت، "یہ میرا لڑکا ہے"، نتہٕ اوس حارثہ سُنٛد لڑکہٕ۔ نیوٗن سۭتۍ، ییٚلہِ تور گٔے، ترٛٮ۪نوٕنی بٲیَن کٔرٕن دعوت پیش، ترٛٮ۪نوٕنی بایَن کوٚر اَکٲے رٔلِتھ مُلِتھ، دوٚپنَس، "ژٕ چھُکھ ڈوٚلمُت، ژٕ چھُکھ ڈوٚلمُت، ژٕ کیٛاہ وَنَن؟" اور وۄنۍ یُتُے کیٛاہ اِنکار کَریو، سیٖرتَس منٛز چھُ لیکھِتھ، تۄہہِ چھُو نہٕ معلوٗم یہِ احساس، یہِ گژھِ وٕچھُن گراوُنٛڈ سطح کیٛاہ واقعہ چھُ گوٚمُت۔ فرماوان چھِ سیٖرت نگار، عربُک یُس زَن دستوٗر اوس، کیٛاہ اوس؟ عربُک دستوٗر، تَتہِ گٔے زیا مشرقُک مغربَس، یعنی تَتیُک مشرق تہٕ تَتیُک مغرب۔ پتہٕ گژھِ ہا متہٕ زٲنۍ زِہس، بوٗزِو، تتہِ اوس تیٖژاہ دعوت کرنُک اہتمام، کھٮ۪ن چٮ۪ن کرِہن گۄڈٕ پیش۔ ادے چھُو تۄہہِ بوٗزمُت حاتم طائی، سخاوتس منٛز حاتم طائی، تِم چھِ ٲسمٕتۍ پننٮ۪ن مہمانن خٲطرٕ اوٗنٹ انان تہٕ ذبح کران۔ اور نبی صٲبس متعلق چھُ آمُت سیٖرتس منٛز کہِ سیٖرت نگار چھِ لیکھان، مہمان نوٲزی گٔیے دوٗر، مت کٔرۍ زِ نوٲزی مہمان۔ کیٛازِ؟ سُہ اوس تِہنٛدِس گُتھی منٛز بٔرِتھ، مہمانس چھِ مہمان نوٲزی کرٕنۍ۔ مگر تِمو ترٛٮ۪نوَے کمبخت بایو چھُنہٕ کانٛہہ تہِ مہمان نوٲزی کٔرمٕژ، اُلٹہٕ ترٛٲیِکھ اوباش لونڈٕ قٕسمٕکہِ یہِ حظ یہِ شُرۍ تِمن پتہٕ پتہٕ دۄنوٕنی کنہِ لایق۔ اور یِم کیٛاہ چھِ ونان اتھ؟ کھۄر نازنیٖن گٔے خوٗنہٕ سۭتۍ لہو لعان۔ سیٖرتس منٛز چھُ آمُت، یُس زَنہٕ لٲگِتھ اوس بوٗٹھ کینٛہہ تہِ، سُہ گوٚو خوٗنس منٛز بنٛد، سُہ درٛاوُے نہٕ۔ اور أکِس باغس منٛز کوٚرُکھ ٹھہراو، دوٚپُکھ، پتہٕ گٔیے وۄنۍ پتھ کُن، ترٛووُکھ نظر، فرشتہٕ آو اَمے ساتہٕ، دوٚپہس، کٔرِو بد دُعا۔ سُہ اوس طائف، گٔژھِو وُنہِ تہِ تُہۍ خوٗبصوٗرت شہر۔ لۄکٕٹۍ لۄکٕٹۍ پہاڑ چھِ تتہِ وُنہِ تہِ، یِمن کرہوکھ أسۍ تباہ۔ پہاڑن ہٕنٛدۍ ٲے یِم فرشتہٕ، أسۍ سوٗزۍ رۄبن کہِ أسۍ کرہوکھ یِم برباد، کیازِ کہِ یِمو ستووُ تۄہہِ۔ نبی صٲبُن خوٗن پیوٚو زٔمیٖن پٮ۪ٹھ پتھر، رۄبس یی نا جلال۔ مگر نبی علیہ الصلوۃ والسلام دوٚپُس، ہے میانہِ، اے فرشتو، مےٚ نہ چھُنہٕ یِمن خٲطرٕ کٕہٕنۍ تہِ بد دُعا کرُن۔ اور سُہ کیٛاہ وَنہو بہٕ، کیٛاہ دُعا چھُ سُہ؟ اللہم انی اشکو وبثی الی اللہ۔ بہٕ چھُس پننہِ بے بسی ہٕنٛز، نبی صٲب چھُ وَنان۔ ژٕ تہٕ بہٕ اگر وَنہٕ ہاو نا، ژٕ چھُکھٕے بے بس، بہٕ چھُسٕے بے بس۔ أسۍ چھِ ہی طاقت ورٲے، اَسہِ چھُنہٕ کانٛہہ سرمایے۔ اَسہِ چھِ ہم تہِ ٹاس دِوان، یِم تہِ ٹاس دِوان، اَسہِ چھُنہٕ کٕہٕنۍ تہِ ہتھیار، اَسہِ چھُنہٕ کٕہٕنۍ تہِ یہِ حظ یہِ رچھن وول تہِ، بیٚیہِ کانٛہہ تہِ چھُنہٕ اَسہِ پٔتۍ کِنۍ پناہ پُشتہٕ۔ نبی صٲبُن وَنُن، تٔمِس چھُ قرآن رۄب وَنان کہِ ژےٚ لوٚگُے ہا بہٕ بلاے، ژٕ چھُکھ قرآن، یعنی پننہِ الفاظن منٛز چھُس رۄب دَپان، ژٕ وَن کیٛاہ چھُے وَنُن ژےٚ۔ نہ، نہ، انی اشکو بثی و حزنی الی اللہ۔ بہٕ چھُس پننہِ بے بسی ہٕنٛز، پنٕنۍ کمزوری تہٕ لاچٲری ہٕنٛز شکایت کران پننِس رۄبس۔ بہٕ چھُس رۄبس ونان، اگر یہِ میٲنۍ دعوت قبوٗل چھِ، یا اللہ، اور ژٕ رٲضۍ چھُکھ، مےٚ چھُے نہٕ تیٚلہِ دُنیہکٮ۪ن جہانن لُکن ہُنٛد کانٛہہ تہِ پرواے، تِم بٔنۍتن میٲنۍ خوٗنٕکۍ دُشمن تہِ تیٚلہِ۔ مگر رۄبا، یِم چھِ الفاظ حدیث منٛز، رۄبا، اگر ژٕ مےٚ دُشمن بنیوکھ، یعنی ژٕ، اگر آ مےٚ ژٕے ناراض گوکھ، مگر پتہٕ بٔنۍتن مےٚ مخلوق سٲری حامی، بیٚیہِ بٔنۍتن مخلوق مےٚ سٲری کیٛاہ؟ پتہٕ پتہٕ پنن وول، مگر ژٕ گژھِ ہم نہٕ رٲضۍ۔ یا اللہ، مےٚ کیٛاہ تیٚلہِ کرُن یتھ دُنیاہس منٛز؟ مگر پتہٕ فرماوان نبی صٲب تِم الفاظ، یا اللہ، مےٚ چھُکھ ژٕ تیٖتِس کالس رٲضۍ کرُن ضروٗری، ییٖتِس کالس نہٕ رٲضۍ گژھکھ ژٕ کِہیٖنۍ۔ یا الفاظ آوا سمجھ؟ مےٚ چھُ ژٕ رٲضۍ کرُن تیٖتِس کالس ضروٗری، ییٖتِس کالس نہٕ رٲضۍ گژھکھ۔ ژےٚ چھُتھا زانٛہہ رۄبس ووٚنمُت؟ مےٚ چھا زانٛہہ رۄبس ووٚنمُت یِتھ کٔنۍ، رۄبا، مےٚ ہا چھُکھ ژٕ کرُن رٲضۍ، مےٚ پیٚیہِ تن کینٛہہ تہِ کرُن، ووٚنمُت چھُتھا زانٛہہ؟ تتہِ تہِ چھُکھ منگان لفظن منٛز اگر آسی منٛگُن تیٚلہِ تہِ ژلان ژلان اور اُجرتس منٛز، خدایا مےٚ دِ صحت، خدایا مےٚ دِ ہُہ، خدایا ذاتِ تس آو ووٚنمُت، رۄبا مےٚ دِ ژٕ پنُن پان۔ ییٚلہِ ژےٚ خۄداے سُنٛد بنیوکھ، ژےٚ گٔیوکھ نا آزاد، ژےٚ کیٛاہ اوسُے ضروٗرت وۄنۍ؟ جو خدا کا ہوا، خدا اس کا ہوا۔ اگر یہِ چیٖز کرِ ہاکھ ژٕ، چٲنۍ یِم زن دُنیاہٕکۍ حاجات تِم گٔیے نا حظ پانہٕ۔ من کان للہ کان اللہ لہ، بُزرگن ہُنٛد قول، یُس خۄداے سُنٛد بنیو، خۄداے بنیو تُہُنٛد۔ خیر، کتھ بڑے وۄنۍ میانیو عزیٖزو، عرض چھُم یُتُے کرُن، واز چھُ تیٚلہِ مُفیٖد، مےٚ کٔر گۄڈٕنیتھٕے، ییٚلہِ أسۍ اثر نِمو۔ کٔرِو عہد، پیمان، وعدٕ مےٚ سۭتۍ نہ حظ، پننِس خۄدایَس سۭتۍ، أسۍ بدلاوو پنٕنۍ زندگی۔ بدلٲیوا؟ خصوٗصاً گۄڈٕ مول موج۔ تُہۍ چھِو ییٚتھَس میٲنۍ بُزرگ، میٲنۍ بٔڑۍ بٲے، میٲنۍ لۄکٕٹۍ، یِم زَن جوان ہیوٚر ہیوٚر چھِ، تِم کٔرِو سٲری وعدٕ، خۄدا صٲبا، أسۍ چھِ یہِ وعدٕ کران، أسۍ بدلاوہو پنٕنۍ زندگی۔ نمبر 2، اگر قرآن چھُو پوٚرمُت، کھۄرن تل چھُو ٹوٗپۍ تراوان، قرآن ٲسۍتو ڈیلی کھولان، اکھ ورق، اوٚڑ ورق، ییٖژاہ فرصت میلی، ضروٗر آس پران، کیازکہِ نتہٕ چھُ یہِ قرآن لعنت کران۔ چھُ رٮ۪وایتُک خلاصہٕ، مےٚ چھُ مفتی ایوب صٲب دامت برکاتہم نِش بوٗزمُت اکہِ دۄہ، یتھ قرآنس نہٕ گرِ تلاوت چھِ گژھان، دپان نٮ۪صٕف رٲتۍ چھُ یہِ قرآن أمِس بد دُعا کران۔ دوٚپنس، نیر ژےٚ لعنت، ژےٚ کوٚرُتھ نہٕ میون حق ادا کینٛہہ، نیر۔ رہرِ پٮ۪ٹھ چھُ سجومُت۔ نیر گٔژھۍزیو قرآنن گرِ دیٖزیو آز نظر۔ چچا، میانہِ ٹاٹھیا، نیر گٔژھۍزِ آز۔ ژٕ چھُکھ نا وۄمہِ، مگر تیٚلہِ تہِ چھُنہ ژےٚ قرآنُک زیارت کرنُک طمع تہِ گژھان، شوق تہِ چھُے نا گژھان۔ کلام اللہ کِتھ کٔنۍ زیارت کرنُک شوق تہِ چھُے نا گژھان۔ بہٕ چھُس دپان، ژٕ کیُتھ انسان چھُکھ تیٚلہِ؟ ژےٚ کیُتھ ایمان چھُے تیٚلہِ؟ لہذا قرآن یِمو نہٕ پوٚر، تِم کٔرِو کوٗشِش قرآن درست کرنہٕ، کیازکہِ تلفظ آسُن چھُ درست ضروٗری، کیازکہِ نتہٕ ہیٚکہِ واریاہ زیادٕ معنہس منٛز تبدیٖلی گٔژھِتھ۔ خدا کٔرِن رحم، اگر بعض دفعہ انسان سیوٚد آیت پرِ نہٕ کینٛہہ، کُفر تام ہیٚکہِ کٔرِتھ، کیازکہِ آمُت چھُ رٮ۪وایتن اندر تہِ، یہِ چھُ واریاہ مضموٗن تھوڑا گہرا، یہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ تہٕ قرآن یِمو پوٚرمُت چھُ، تِم کٔرِو تلاوت خۄدارا۔ یِمو نہٕ پوٚرمُت چھُ کینٛہہ، تِم کٔرِو کوٗشِش پرنٕچ۔ اگر وۄنۍ چھُ باسان، وۄنۍ ہٮ۪کو نہٕ پٔرِتھ کینٛہہ، کھوٗلِو گرِ قرآن، پتہٕ ؤنِو ورقہٕ پتہٕ ورقہٕ، رۄبس، رۄبا، بہٕ بدنصیٖب، مےٚ پوٚرُے نہٕ قرآن، مگر بہٕ چھُس رۄبا دپان، یہِ کلام اللہ چون، یہِ تہِ پوٚز۔ پھِرِو بیٛاکھ ورق، رۄبا، یہِ تہِ پوٚز، مےٚ کیٛاہ پَے، یہِ یتھ منٛز لیکھِتھ چھُ، سُہ سورُے پوٚز۔ پتہٕ کر تس معنی جوڑا، پتہٕ ان تہٕ پننِس یتھ دِلس تسلیٰ، وۄنۍ کوٚر مےٚ کیٛاہ تام۔ تماکہِ چھُ فرصت، ناسہِ چھُ فرصت۔ ہاں، زمیٖن دٲرِس پتہٕ گژھنس چھُ أمِس بُڈٕ بُزرگس، ہاں، بُڈس حظ یُس زن قبرِ منٛز گژھان، أمِس پر قرآن پاک کھولنس چھَس نہٕ فرصت۔ اور ترٛیٚیِم کتھ، خصوٗصاً یِمن یِم زن یِم لۄکٕٹۍ لۄکٕٹۍ جوان چھِ، یِمن کٔرِو ایپرِشیٹ، یِم زن مسجدن یِوان، یِم نہٕ یِوان چھُو، تِمن کٔرِو گرِ نصیحت، أنِہو۔ ییٚلہِ فورسلی 10 لٹہِ کرِ نا مول گرِ لڑکس آرام سان حظ بے عزتی، مےٚ چھُ باسان اثر گژھِ۔ طریٖقہٕ سان چھُس وَنُن، یہِ نہٕ کینٛہہ، گوٚبرو، نٮ۪ماز تہِ حظ چھُ پَرُن تہِ ہا گوٚو ٹھیٖک، گِنٛدُن تہِ گوٚو ٹھیٖک، لیکھُن تہِ گوٚو ٹھیٖک، سورُے گوٚو ٹھیٖک، مگر نٮ۪ماز پیٛانو یاد، صُبحن ووٚتھ پانہٕ، مول ہیٚکہِ نا پننہِ نیٚچوِ سٕنٛدِس اَتھ کمرس ٹھوٚک ٹھوٚک کٔرِتھ، گوٚبرو، وۄتھ، ٹایمو گوٚو، نٮ۪مازِ گژھو۔ مگر بہٕ چھُس وَنان بارہا مجلسن منٛز یہِ، وۄنۍ چھُ کورٮ۪ن تہٕ نیٚچوٮ۪ن مٲلِس ماجہِ نِش واریاہ بٔڑ گیپ گٔمٕژ۔ کورِ تہٕ نیٚچوِ چھُ آسان پوٗرٕ رنٛگ کھِلومُت، گُلۍ کھِلٲومٕتۍ، اورٕ چھِ آسان تٔمۍ کانٛڈ تہِ کٔرمٕتۍ، رٕژر تہِ کوٚرمُت، خرٲبی تہِ کٔرمٕژ۔ مول موج چھُ دَپان، او، میون اولاد چھُ اِنوسٮ۪نٛٹ۔ ہاں، مگر کیٛاہ وۄنۍ ماجہِ چھُ آسان رِلیشن کورِ سۭتۍ، کوٗر گژھِ تٔمِس سٲری پنٕنۍ راز باوٕنۍ۔ کُنہِ جایہِ اگر غلط گوٚو، کُنہِ جایہِ اگر نرمی گرمی گٔے، پنٕنۍ کوٗر گٔژھ پننہِ ماجہِ ونٕنۍ سٲری راز۔ بہٕ چھُس دپان، یہِ چھِ آنیسٹی۔ پنُن نیٚچوٗ گوٚژھ پننِس مٲلِس سٲری راز ونٕنۍ۔ ییٚلہِ حظ نابالغی منٛز خصوٗصاً، ہو، بہٕ گوٚوُس اوٚبجی آز سکوٗل، مےٚ ہا باسان ٹیٖچرن کٔڑ مےٚ یِتھ کٔنۍ زن لیٚکھ، مےٚ نہ چھُنہٕ باسان سُہ چھُ سکوٗل ٹھیٖک۔ مےٚ کٔرٕکھ یِتھ کٔنۍ آز کھٔرِل، مےٚ باسان فلٲنی لڑکہٕ چھُنہ ابرار صٲب، مےٚ نہ باسان سُہ چھُنہٕ ٹھیٖک کینٛہہ۔ یِتھ گٔژھۍ کلیور آسٕنۍ سٲنۍ بچہِ۔ مگر بس، یِم چھِ فرٛی فایرن لٔگمٕتۍ پتہٕ، یہِ گٔے سٲری، کیٛازِکہِ أسۍ لٔگۍ نہٕ عدم توجہ۔ وۄنۍ اگر مےٚ آسہِ غلطی گٔمٕژ وازس منٛز، میون کیٛاہ چھُ یہِ واز یۄس مےٚ گُزٲرۍ، تَتھ دیٖزیو خۄدایَس خٲطرٕ معٲفی۔ سٲری کرو دُعا، اللہ تعالیٰ ہَس منٛگو، یا اللہ، پنٕنۍ یِم سٲری تھٲیہُس۔